بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأولين والآخرين وإمام الأنبياء والمرسلين وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، الأئمة الهادين المهديين، سيما على قائمهم وخاتمهم سيدنا وإمامنا وولينا أبي القاسم الإمام المهدي حجة بن الحسن صاحب العصر والزمان. اللهم صل على محمد وآل التي أنا فيها. تقبل منا إنك أنت السميع. اللهم انصره نصرا عزيزا، وافتح له فتحا يسيرا، واجعل له من لدنك سلطانا نصيرا. ولعنة الله على أعدائهم وظالميهم وقاتليهم من الأولين والآخرين من الآن إلى قيام يوم الدين. أما بعد، فقد قال الله في محكم كتابه وهو أصدق القائلين وقوله الحق: تلك الدار الآخرة نجعلها للذين لا يريدون علوا في الأرض ولا فسادا والعاقبة للمتقين. اللهم صل على محمد وآل محمد. الہی بحق محمد و آل محمد سون سمُن تھاو قبول۔ آمین۔ مجلس بناوُن مجلس رحمت۔ آمین۔ پنٕنۍ رحمت، برکت، عنایت، مغفرت کر یتھ مجلسہِ شامل حال۔ آمین۔ یِم ثواب چھی مقرر کٔرمٕتۍ تِمن، یِم یِژھن مجلسن منٛز آسن حٲضِر گژھان، یتھ منٛز دیٖنس آسہِ تفسیٖر یِوان کرنہٕ۔ تِم ثواب کر اسہِ تِتھے پٲٹھۍ عطا، یِتھ پٲٹھۍ ژےٚ وعدٕ چھی فرمومُت، تُہۍ گٔژھِو حاضر، بہٕ کرٕ تُہنٛدۍ تمام حاجات روا۔ سٲنۍ حاجات کر روا۔ سانٮ۪ن گۄنہن کر مغفرت۔ سون توبہٕ تھاو قبول۔ سانٮ۪ن بیمارن بخش شفا۔ تمام بیمارن بخش شفا۔ یِمو التماس کوٚرمُت چھُ بیمار، تِمن بخش شفا۔ از قحط غلا، از طاعون وبا دِ نجات، از موت فجأہ و سوء قضا دِ نجات۔ پنٕنۍ رحمت، پنٕنۍ نظر، انبیاءن ہٕنٛز نظر، سرکار دو عالمن ہٕنٛز نظر، اہل بیت طاہرین ہٕنٛز نظر، بیٚیہِ حضرت صاحب الزمان علیہ الصلوۃ والسلام سٕنٛز نظر مبارک کر اسہِ شامل حال۔ عزیزو، مےٚ وٲتۍ زٕ ژور دۄہ پوٚتُس پتہٕ مجلسن منٛز حاضر گژھان تہٕ کینٛہہ بیان دِوان۔ مےٚ چھِ اَکہِ قٕسمٕچ خستگی تہِ۔ تَتھ کُن نظر کٔرِتھ یَتھ مجلسہِ منٛز کَرٕ بہٕ کینٛہہ فقرٕ عرض، یِم میانہِ باپتھ تہِ آسن تبلیغ، تُہنٛدِ باپتھ تہِ آسن تبلیغ۔ انشاءاللہ خدا تہِ آسہِ خۄش تہٕ رسول تہِ آسہِ خۄش، اہلِ بیت تہِ آسہِ خۄش، انشاءاللہ۔ پتہٕ آسہِ مُصیٖبتُک مختصر اشارٕ۔ بہٕ کرٕ یِتھ پٲٹھۍ پیش، یۄس آیہِ شریٖفہ مےٚ کٔر تلاوت، بنوو مےٚ سرمایہِ پننِس بیانس۔ اتھ کرٕ بہٕ گۄڈٕ سادٕ اکھ ترجمہٕ۔ پروردگار عالم قرآن حکیمس منٛز ارشاد فرماوان، تلك الدار الآخرة، سُہ آخرتُک گرٕ، نجعلها، أسۍ بناوون سُہ بہتریٖن گرٕ، کٕہٕنٛدِ باپتھ؟ للذين لا يريدون علوا في الأرض، تِہنٛدِ باپتھ یِم نہٕ دُنیاہس منٛز آسن کانٛہہ تہِ تھزر ژھانٛڈان۔ فرق ضروٗر۔ اکھ، ولا فسادا، بیٚیہِ آسن نہٕ فساد برپا کران دُنیاہس منٛز۔ والعاقبة للمتقين، ٲخری انجام ییٚمہِ زندگی ہُنٛد چھُ بہتر بنان تِہنٛدِ باپتھ، یِم پروردگار عالمس آسان کھوژان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ امہِ چہِ روشنی منٛز کرٕ کینٛہہ مختصر، بالکل مختصر۔ بہٕ کرٕ کوٗشِش، میٲنۍ کلمات گٔژھۍ سادٕ لفظن منٛز پیش گژھٕنۍ۔ کانٛہہ گوٚژھ نہٕ دَپُن، مےٚ کیٛاہ توٚر نہٕ فِکرِ، یعنی کٲشِر زبٲنۍ منٛز۔ گرٕ چھِ زٕ، یہِ چھِ سارنٕے خبر۔ اکھ گرٕ چھُ یِہوٚے یتھ منٛز أسۍ چھِ، سُہ گوٚو دُنیا۔ بیٛاکھ گرٕ چھُ سُہ یور اَسہِ گژھُن چھُ، یہِ زندگی ختم کٔرِتھ۔ تتھ ونان ٲخرتُک گرٕ۔ اتھ منٛز ما چھِ اَسہِ زیادٕ کتھٕ کرنہِ؟ بچن بچن تام چھِ خبر، گۄڈٕ چھُ یہِ گرٕ، پتہٕ چھُ ہُہ گرٕ۔ ییٚمہِ ساتہٕ أسۍ پروردگار عالمن یتھ دُنیاہس سوٗزۍ، أسۍ کٔرِن پٲدٕ۔ تٔمۍ تھوٚو اَسہِ عارضی اکھ گرٕ، یِہوٚے یتھ منٛز أسۍ چھِ زندگی بسر کران۔ ییٚمہِ گرٕچ خٲصیت تھٲوٕن، یہِ چھُ ناپایدار، یہِ چھُ ژلوُن، گُریز پا۔ یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِس طاقتس منٛز اَمیُک رفتار کینٛہہ، یہِ پتھ۔ یُس چیٖز ژلوُن آسہِ، تَمیُک معنی گوٚو، یہِ چھُ سفرس منٛز۔ تِکیٛازِ سورُے کائنات یُس زن چھُ پروردگار عالمن بنوومُت تہٕ بناوان چھُ تہٕ بناوان چھِس، کارِ قۄدرت چھُنہٕ بِہِتھ۔ تِمن تمام چیٖزن منٛز تھاوان حرکت۔ حرکتُک معنی چھُ، یہِ چھُ اکھ سلسلہ اکھ اتھ کائناتس، یتھ منٛز پروردگار عالم چھُ اتھ پننِس کائناتس پکناوان سفرس، واتناوان چھُس أکِس منزلس۔ یہِ چھُ تۄہہِ سارنٕے پتہ، سفر چھُ کران انسان امہِ مۄکھٕ، أمِس چھُ کُنہِ ٹھِکانس واتُن۔ امے باپتھ چھس حرکت آسان۔ گوٚو یہِ گرٕ، یہِ تھوٚوُن سانہِ باپتھ۔ سانہِ باپتھٕے یوت نہٕ، یتھ کائناتس منٛز یِم جسم چھِ، جسمس چھُ آسان مکان، جسم چھُنہٕ مکانہٕ ورٲے ہٮ۪کان بٔنِتھ کِہیٖنۍ تہِ۔ یتھ تمام عالمس منٛز چھِ أسۍ تہِ اکھ جُز ییٚمہِ کائناتٕکۍ، أسۍ چھِنہٕ الگ کِہیٖنۍ تہِ۔ اَسہِ تہِ دیُتُن جسم، أسۍ أنِن جسمس منٛز۔ اَسہِ تہِ دیُتُن گرٕ ییٚتہِ۔ یعنی زٔمیٖن تھاوُن گۄڈٕ، یہِ تھوٚوُن اَسہِ گرٕ۔ یَتھ گرس منٛز اَسہِ لَسُن تہٕ بَسُن تہٕ پنٕنۍ زندگی اَندَس واتناوٕنۍ۔ یہِ ژلوُن سفر یَتھ کائناتس اِنسان ہٮ۪تھ، اَمیُک معنی چھُ پروردگار عالم چھُ دورراوان تمام مخلوقاتن، یِمن چھُ ٲخرس طے کرُن اکھ منزل، ییٚمہِ باپتھ یِم سفر چھِ کران۔ یِم سٲری اجسام تہٕ جسم چھِ سفر کران، سُہ گوٚو پروردگار عالم سُنٛد یہِ ہسا سُہ منزل یتھ منٛز پروردگار عالم تمام چیٖزن نِیہِ پانس کُن واپس۔ پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ گوٚو رچھنا صاف گوٚوا مطلب؟ مطلب گوٚو صاف۔ کُنہِ چیٖزس چھُنہٕ قرار۔ سٲری حرکتس منٛز۔ اَمیُک معنی گوٚو، یہِ قٲفلہٕ یُس پکان چھُ کائناتُک اِنسان ہٮ۪تھ، اَتھ چھُ گژھُن أکِس منزلس پٮ۪ٹھ۔ منزل کیٛاہ چھُ؟ پروردگار عالم سُنٛد حضوٗر۔ قرآن مجیدس منٛز چھُ پروردگار عالم ارشاد فرماوان أکِس جایہِ، "ألا إلى الله تصير الأمور۔" پرٛٮ۪تھ چیٖزا چھُ ٲخٕر دوان تہٕ دوران پروردگار عالمس کُن۔ أتھۍ چھِ ونان معاد۔ معاد گوٚو گرٕ واپسی۔ آز چھُنہ یہِ لفظ درٛامُت زیادٕ پہن بازرس منٛز، گرٕ واپسی۔ معاد گوٚو واپس جانا۔ أتھۍ چھِ ونان أسۍ، یہِ زندگی ختم کٔرِتھ چھُ اَسہِ گژھُن گرٕ، اصلی گرٕ سُہ۔ تَمہِ گرٕچ خٲصیت چھےٚ ییٚمہِ گرٕ کھۄتہٕ مُختٔلِف۔ تَتہِ چھُ ہمیشہِ پرٛٮ۪تھ کٲنٛسہِ زِندٕ روزُن، ہمیشہِ، تَتہِ چھُنہٕ مَرُن زٕہٕنۍ تہِ۔ تہٕ یَتھ عالمَس آو وَننہٕ فٲنی عالم، تَتھ عالمَس آو وَننہٕ باقی عالم۔ یہِ چھُ ختم گژھُن، سُہ چھُنہٕ ختم گژھُن کِہیٖنۍ، ختم گژھُن کِہیٖنۍ۔ یِہوٚے چھِ جسمٕچ خٲصیت۔ یہِ چھو تۄہہِ اصوٗل دیٖنَس منٛز آمٕژ تعلیٖم دِنہٕ، الحمدللہ، وٕنیُک تام۔ یَس نہٕ گرٕ چھُ، سُہ گوٚو وحدہ لا شریٖک، لا مکان۔ تَتہِ چھُنہٕ گرٕ کُنہِ جایہِ۔ تَتہِ دَپو چھُ، نہ۔ چھُ پرٛٮ۪تھ جایہِ، مگر یہِ ہٮ۪کو نہٕ ؤنِتھ کَتھ جایہِ چھُ۔ اِشارٕ ہٮ۪کو نہٕ کٔرِتھ کَتھ جایہِ چھُ۔ بس۔ یہِ چھُ مسلم توحیٖدس منٛز، پروردگار عالمس چھُنہٕ جسم۔ اگر جسم آسہِ حظ، تیٚلہِ آسان خۄدایس منٛز تہِ جسمٕکۍ تمام خٲصیژٕ، یِم زن اسہِ خٲصیژ چھِ، مکان، طول، عرض، عمق، ژٕ ونتس لمبٲیی، چوڑٲیی، گہرٲیی، یِم ترٛےٚ چیٖز۔ یا آیِن سٹاین سٕنٛدِس تصورس تحت ونتس طول، عرض، عمق، بیٚیہِ زمان، بیٚیہِ مکان۔ یِم چھِ خٲصیژٕ جسمٕچ۔ اگر پروردگار عالمس جسم آسہِ، تیٚلہِ چھُ معلوٗم گژھان، یہِ چھُ آمُت پٲدٕ کرنہٕ، تیٚلہِ چھُنہٕ خۄدٲیی یہِ۔ تیٚلہِ چھُ بیٛاکھ خۄدا، ییٚمۍ زن یہِ خۄدا پٲدٕ کوٚر۔ لہذا چھِ تمامن موحدیٖنن اتفاق پروردگار عالم سٕنٛز ذات یۄس زن چھِ، یہِ چھِ پرٛٮ۪تھ چیٖزٕچ علت بنان، پرٛٮ۪تھ چیٖزُک سبب بنان۔ پانہٕ چھُنہٕ خداے تعالیٰ کٲنٛسہِ بنوومُت، یہِ چھُ علت العلل، تمام کازن ہُنٛد ٲخری کاز، ٲخری علت، ٲخری سبب۔ تٔمۍ کوٚر پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ، سُہ کوٚر نہٕ کٲنٛسہِ پٲدٕ۔ سُہ چھُ لا جسم، لا جسمانیات۔ بس، یہِ چھُ خۄداے سٕنٛدِس توحیٖد کِس بارس منٛز۔ یہِ ما گوٚو تۄہہِ سخت ہیوٗ وَنُن؟ یعنی ترٛکُر ما گوٚو؟ یہِ چھِ سٲری وَنان۔ تَس چھُنہٕ پروردگار عالمس جسمٕے۔ لہذا چھُس نہٕ لا مکان۔ یہِ ہٮ۪کو نہٕ ؤنِتھ کَتٮ۪تھ چھُ، یہِ ہٮ۪کو نہٕ ؤنِتھ کَتٮ۪تھ چھُنہٕ۔ یہِ ہٮ۪کو نہٕ ؤنِتھ کَتٮ۪تھ چھُنہٕ۔ یہِ وَنہٕ بہٕ ژھۄچرَس منٛز أسۍ۔ اَمہِ پَتہٕ یِم چیٖز پٲدٕ کٔرِنۍ، تِمَن تھوٚوُن جسم۔ جسمَس چھِ زٕ قٕسٕم۔ اَکھ گوٚو مٲدی جسم، سُہ گوٚو اَسہِ۔ یا یِم زَن جمادات نباتات چھِ، یِم زُو زٲژ چھِ، یا یِم نہٕ زُو زٲژ چھِ، یِم مےٚ چیٖز چھِ، تِمَن چھُ جسمٕے۔ کَنہِ چھُ جسم، سیٚکہِ چھُ جسم، نباتاتَن، کُلٮ۪ن، کَٹٮ۪ن چھُ جسم، حیواناتَن چھُ جسم۔ لہذا چھُ پرٛٮ۪تھ کٲنٛسہِ پروردگار عالمَن تھوٚومُت انتظام ییٚتہِ مکانُک۔ مگر اَتھ چھُ ساروٕے انبیاء علیہم الصلوۃ والسلامو اَسہِ فرمومُت، تُہۍ چھِو اَتھ سفرَس منٛز پروردگار عالمَن سوٗزمٕتۍ، تۄہہِ چھُ امتحانُک یہِ گرٕ، یَتھ منٛز چھُو تۄہہِ امتحان دیُن پروردگار عالمَس۔ یِتھ پٲٹھۍ پروردگار عالمَن فرموو، تِتھَے پٲٹھۍ چھِ یہِ زندگی بسر کَرٕنۍ۔ پَتہٕ چھُ یہِ عالم وارٕ وارٕ ترٛاوُن، وارٕ وارٕ ترٛاوُن۔ تہٕ تَمہِ پَتہٕ چھُو گژھُن تَتھ گَرَس کُن، ییٚتہِ ہمیشہِ روٗزِو زِندٕ، پایندٕ، نہ آسیو دود، نہ آسیو دگ، نہ آسیو پریشٲنی، نہ آسیو زینُن، نہ آسیو جکھُن۔ تیار بہ تیار آسیو پرٛٮ۪تھ کانٛہہ چیٖز، مگر ییٚتہِ بنٲیِو تُہۍ پَنُن پان تَتھ لایق، یہِ کیٛاہ سا پروردگار عالمن فرمو بذریعہ تمام پیغمبر، بذریعہ حضرت رسالت مآب صلی اللہ علیہ وآلہ، بذریعہ ائمہ طاہرین، بذریعہ علماء ابرار۔ ؤلِو صلوات۔ یہِ چھِ کَتھ چھِ گَرٕچ، أتھۍ پٮ۪ٹھ چھُس بہٕ کَتھ کَران۔ بَنیو اَسہِ اَکھ گَرٕ گۄڈٕ دُنیا، پَتہٕ چھُ بیٛاکھ گَرٕ اَسہِ ٲخرت۔ مگر ٲخرتَس منٛز تہٕ دُنیاہَس منٛز چھُ اَسہِ بیٛاکھ گَرٕ خۄدایَن بَنومُت، تَتھ وَنان برزخ۔ مٔرِتھ گژھُن روحن توٗرۍ۔ یہِ چھُ پروردگار عالم سٕنٛز مشیت، کِتھ پٲٹھۍ چھُس اِنسان پَکناوُن، بَناوُن یِمَن منزِلَن منٛز ٲخرت باپتھ۔ تَتھ وَنان چھِ برزخ۔ پروردگار عالم چھُ قرآنِ حکیٖمَس منٛز فرماوان، "ومن ورائهم برزخ إلى يوم يبعثون۔" مرنہٕ پتہٕ چھُ یِمَن تمام روحن، یِمَن چھُ برزخ، إلى يوم يبعثون، تَتھ دۄہَس تام، یَتھ دۄہَس منٛز یِم یِن بیٚیہِ زِندٕ کرنہٕ۔ بیٛاکھ صلوات۔ اللهم صل على محمد۔ بہرحال، دُنیاہُک گرٕ چھُ، یہِ چھُ ژلوُن۔ تہٕ برزخُک گرٕ، یہِ چھُ ٲخٕر ترٛاوُن۔ پتہٕ چھُ اپور اَسہِ گژھُن ٲخرت کِس عالمس منٛز، تَتہِ چھُ اَسہِ ہمیشہِ ٹھہرُن۔ چاہے مومن آسہِ، سُہ تہِ روزِ زِندٕ، کافر آسہِ، سُہ تہِ روزِ زِندٕ۔ تَتہِ چھُنہٕ موت کٲنٛسہِ ہِنٛدِ باپتھ، موت چھُ اَکُے یُس دُنیاہَس منٛز چھُ۔ گوٚو، پرٛٮ۪تھ چیٖزَس چھُ جسم، یِم نا خۄدایَن پٲدٕ کٔرۍ، پرٛٮ۪تھ چیٖزَس تھوٚوُن مکانہٕ۔ مکانہٕ چھِنہٕ دراصل اصلی وَنان تَتھ مکانَس یُس أسۍ بَناوو۔ اصلی نہ، اصلی چھِس مکانے چھُ، مکانے چھُ یہِ۔ مگر علم علم چھُ ونان، علمِ معقول چھُ ونان، مکان گوٚو سۄ جاے یۄس یتھ فضاہس منٛز آورایہِ کانٛہہ جسم۔ میٚژ، اتھ چھُ مکان پنُن جاے۔ سٮ۪کھ، اتھ چھُ مکان پننہِ جایہِ۔ کنہِ، اتھ چھُ مکان پننہِ جایہِ۔ کُلۍ کٔٹۍ، نباتات، حیوانات، پتہٕ انسان، یِمن چھِ اکھ جاے اکھ گۄڈٕ ییٚتہِ دِنۍ۔ تِکیازِ یہِ چھُ امتحانُک گرٕ۔ دُنیاہُک، ییٚتہِ چھِ عمل کرٕنۍ۔ عمل معنی کیٛاہ؟ وۄنۍ نٮ۪مازے آس لاگنہِ؟ نہ، سۄ چھےٚ عمل، وٲجِب عمل۔ مگر تَمیُک معنی گوٚو، دُنیا چھُ اَسہِ پَکناوُن تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ پروردگارِ عالمَن فرموو، یہِ دُنیاہُک لوہ لنٛگُر کِتھ پٲٹھۍ چھُ پَکناوُن، کِتھ پٲٹھۍ گژھِ یہِ صحیح، کِتھ پٲٹھۍ گژھِ یہِ غلط، کِتھ پٲٹھۍ واتہِ یہِ نفع، کِتھ پٲٹھۍ گژھِ یہِ نۄقصان۔ لہذا أسۍ أنِن یَتھ دُنیاہَس منٛز، اَسہِ دیُتُن اَکھ حقہ اَکھ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس یَتھ گَرَس منٛز، یہِ گَرٕ کَرُن چھُ پَنُن آباد۔ دیُتُن قۭمَتھ سٮ۪ٹھاہ یَتھ زِندگی، زِندگی ہٕنٛدٮ۪ن تمام اسبابَن دیُتُن قۭمَتھ۔ یِم سٲری چیٖز فرمٲیی پروردگارِ عالمَن، یِم چھِ میٛانہِ طرفہٕ تۄہہِ یعنی عطا تہٕ نعمت۔ گۄڈٕ چون، اے اِنسان، چون وجوٗد، یہِ چھُنہٕ کِہیٖنۍ تہِ، یہِ چھُ مے بنوومُت۔ یہِ چھِ گۄڈٕنِچ یہِ۔ پتہٕ یِم ژےٚ زندگی منٛز بکار چھی چیٖز، زٔمیٖنن منٛز، آسمانن منٛز، فضاہس منٛز، زٔمیٖنہِ بۄن، زٔمیٖنہِ ہیوٚر، یِم تھٲے مےٚ چٲنِس خدمتس منٛز۔ یہِ گژھِ وارٕ کرُن تۄہہِ غور اتھ منٛز۔ یِم چھِ تۄہے بکار یِوان۔ تتھ بکارس چھُ پروردگارِ عالمن لفظ کوٚرُن استعمال تسخیٖر۔ وسخر لكم الشمس والقمر دائبين وسخر لكم الأنهار وآتاكم من كل ما سألتموه وإن تعدوا نعمة الله لا تحصوها۔ اتھ کرٕ بہٕ أتھی ترجمہٕ، سٲرسٕے آیہِ نہٕ کینٛہہ، تِکیازِ موقعہٕ چھُنہٕ وٕنکیٚنس۔ یِم چھو میانہِ نعمت، تُہۍ ہیٚکِو نہٕ شُمارٕے یِمن کٔرِتھ۔ اگر تُہۍ شُمار کٔرِو میانٮ۪ن نعمتن، لا تحصوها، تُہۍ ہیٚکِو نہٕ شُمارٕے کٔرِتھ۔ اگر أسۍ کرو خدایس الحمدللہ، کرو حمد پروردگار عالم سٕنٛدِس نعمتس، یہِ زن اسہِ زٮ۪و امہِ باپتھ گٔے استعمال، اتھ کھوٚت أتھی بیٛاکھ حمد۔ بیٚیہِ تہِ کرو حمد، بیٛاکھ حمد چھُس أتھی گژھان۔ اتھ چھُ گُلستان سعدیَس منٛز تہِ بڑٕ تفصیٖل کوٚرمُت بیان۔ سُہ چھُ علمِ مجلسن منٛز یِوان بیان کرنہٕ۔ اکھ شُکُر یُس کوٚرُن، أتھی کھوٚتُس بیٛاکھ شُکُر، أتھی بیٛاکھ شُکُر۔ وۄنۍ کتھ کرِ یہِ شُکُر؟ خدا چھُ فرماوان، میانٮ۪ن نعمژن چھُ یہِ شُکُر کرُن۔ بہٕ پرٛژھے پگاہ یِمن نعمژن ہُنٛد، وَلَتُسْأَلُنَّ يَوْمَئِذٍ عَنِ النَّعِيمِ۔ بہٕ پرٛژھو تۄہہِ قیامت دۄہ تِمن نعمتن ہٕنٛدِس بارس منٛز، یتھ منٛز وجوٗد انسان تہِ چھُ۔ ؤنِو، یِم نعمژ مےٚ سوزے، یِمن نہٕ شُمارٕے اوسُکھ ہٮ۪کان کٔرِتھ، نہ کرہکھ شُمار۔ یِم نعمژٕ کَرِتھٕ ژےٚ میانہِ وَتہِ منٛز استعمال کِنہٕ نہٕ؟ یہِ پرٛژھے بہٕ یِتھَے پٲٹھۍ۔ لہذا ییٚمہِ ساتہٕ اَسہِ پروردگار عالم فرماوان، شُکُر کٔرِو مےٚ، حمد کٔرِو مےٚ، یَپٲرۍ فرماوان، میانٮ۪ن نعمتن ہیٚکِو نہٕ تُہۍ شُمارٕے کٔرِتھ۔ وۄنۍ اے رب، أسۍ کَتھ کَرو وۄنۍ شُکُر؟ یُتھُے شُکُر کَرو، اَسہِ یی بیٛاکھ شُکُر أتھی۔ بیٛاکھ شُکُر، بیٛاکھ شُکُر أتھی۔ ٲخٕر أسۍ پوشوے تہٕ کۭتِس پوشو؟ پروردگار عالم فرماو، میٲنِس پیغمبرس پرٛژھِو، صلی اللہ علیہ وآلہ وسلم۔ ییٚلہِ أسۍ پرٛژھان چھِ تِمن حضرتن، تِم، نہ، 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 یہِ چھُ مسلہٕ چھُ سہل، تُہۍ مہٕ گابرِو۔ ییٚمہِ ساتہٕ کانٛہہ نعمت ٲسِو تُہۍ استعمال کران، تہٕ تُہۍ ٲسِو پران، الحمد للہ کما ہو اہلہ، حمد خدایس یِتھ پٲٹھۍ سُہ تتھ سزاوار چھُ۔ ییٚلہِ پگاہ سوال کریو پروردگار عالم، میانٮ۪ن نعمتن کوٚروا، یِم زن بے شُمار چھِ، تِمن کوٚروا میانیو بندو، تُہۍ شُکر ادا۔ اگر أمۍ بندن آسہِ یِہوٚے ووٚنمُت پرٛٮ۪تھ نعمژ پتہٕ، الحمد للہ کما ہو اہلہ، أمِس یی مُجرا خداے سٕنٛزن بے شمار نعمتن کوٚر أمۍ شُکر ادا۔ گوٚو یہِ گرٕ یُس زن چھُ، یہِ سجوو پروردگار عالمن سانہِ باپتھ، کانٛہہ چیٖز تھوٚوُن نہٕ۔ تہٕ یہِ تہِ فرمووُن، چون چھُنہٕ کِہیٖنۍ تہِ، چون وجوٗد، یہِ چھُ میانہِ سۭتۍ، یہِ چھُے مےٚ بنوومُت۔ نہ۔ تَمہِ پتہٕ یِم ژےٚ اسباب زندگی چھی، زندگی منٛز چھی، ییٚمہِ سۭتۍ ژےٚ لسان تہٕ بسان چھُکھ، گرٕ چھُکھ آباد کران، زندگی چھُکھ پنٕنۍ سٔزراوان، یِم سٲری چیٖز زٔمیٖنَن، آسمانَن منٛز، فضاہَس منٛز، فطرت کٮ۪ن آثارَن منٛز یِم ژےٚ دِتۍمٕتۍ چھِ یِم چیٖز، یِم چیٖز چھی سٲری امانت۔ بہٕ پرٛژھے پگاہ، یِم کٔرِتھا میٲنِس رضاہَس منٛز ژےٚ استعمال کِنہٕ خلاف کٔرِتھ مےٚ؟ یَتھ گرَس منٛز، یُس زَن دُنیاہُک گرٕ چھُ، دُنیاہکِس گرَس منٛز ؤنۍتو، وۄنۍ ما چھُ اِنسانَس پانَس اَتھِ کِہیٖنۍ تہِ؟ یہِ چھُ سورُے مالِک الملک یُس چھُ، تٔسۍ اَتھِ سورُے تَسُنٛدُے۔ تٔمی سوٗز یور، تٔمی دِتۍ اَسہِ اسباب، سُے چھُ اَسہِ سفرس پکناوان، تٔسۍ چھُ حق اَسہِ پگاہ محاسبہٕ کرُن، حساب ہیوٚن۔ ؤنِو، یہِ کیٛاہ سا مےٚ تۄہہِ سوٗزوٗ زندگی ہٕنٛدٮ۪ن اسبابن ہٕنٛدِس بارس منٛز، یہِ کیٛاہ سا تۄہہِ خرٕچ کوٚروٕ؟ ؤنِو، تۄہہِ کوٚروا میٲنِس رضاہس منٛز کِنہٕ مےٚ خلاف؟ ؤنِو، کتھ منٛز کوٚروٕ خرٕچ؟ اَمہِ کُے محاسبہٕ چھُ قیامتُک دۄہ۔ حق چھُس۔ توے چھِ زندگی یۄس چھےٚ، یہِ چھِ تیٖژ، یعنی مۄلُل پروردگار عالمس نِش، تیٖژ مۄلُل۔ یعنی حدیثن منٛز چھُ آمُت، قرآنِ مجیدس منٛز تہِ چھُ اَمِکۍ اشارات میلان، انسان کوتاہ عظیٖم چھُ پروردگار عالمن بنوومُت، مگر یہِ چھُ پنٕنۍ عظمت کران پانے ختم۔ یہِ کینٛژھا أمِس زندگی آیہِ دِنہٕ تہٕ أمِس زندگی ہٕنٛدۍ اسباب آیہِ دِنہٕ، أمِس انسانس یِمن کوتاہ قۭمتھ چھُ۔ بہٕ چھُس خرٕچ کران أمۍ سٕنٛدِ باپتھ، مگر أمِس چھُنہ میانہِ باپتھ خرٕچ کرُن پتہٕ سورُے۔ أمِس چھُنہ دیُن میٲنِس رضاہس منٛز کِنہٕ نہٕ؟ کۭژاہ مثال حق پروردگار عالمس۔ أسۍ اکھ مثال انہٕ بہٕ ییٚمہِ گرچو نعمژو منٛزٕ، یُس أسۍ ہوا چھِ چٮ۪وان، یتھ أسۍ وٕنکیٚس ونان چھِ، یتھ أزکِس لفظس منٛز آکسیجن، یا ونوس عربیس منٛز یۄس نسیٖم، بادِ نسیٖم، آکسیجن۔ تہٕ تۄہہِ چھو معلوٗمات یِہنٛدِس بارس منٛز یہِ پتہ، اتھ کوتاہ قۭمتھ چھُ، یُس أسۍ زندگی منٛز ہوہٕے چھِ استعمال کران، أسۍ کوتاہ قۭمتی آکسیجن چھُ خۄداے سُنٛد صرف کران۔ یہِ گژھِ وٕچھُن، یہِ گوٚو اکھ چیٖز۔ تِکیازِ گۄڈٕنیُک یُس زن چیٖز چھُ زندگی منٛز، سُہ چھُ ہوا، پتہٕ چھُ آب، پتہٕ چھُ غذا۔ یِم چھِ ترٛےٚ منزِل اتھ۔ مگر گۄڈٕنی چھُ ہوا۔ گۄڈٕنِچ نعمت چھِ ہوا۔ ییٚمہِ ساتہٕ بچہٕ چھُ دُنیاہَس منٛز یِوان، یہِ کیٛازِ چھُ اَمہِ ساتہٕ کرٛیکھ کران؟ أمِس کیٛازِ چھِ چیٖکھ، یعنی وٕچھان، چیٖکہٕ دِوان؟ أنٛدرٕ ما چھُس آکسیجن؟ ما چھُس؟ سُہ چھُ ماجہِ سۭتۍ تھاوان تعلُق۔ أنٛدرٕ چھُنہٕ أمِس کِہیٖنۍ تہِ اَمیُک۔ وۄنۍ ییٚمہِ ساتہٕ یہِ ماجہِ نِش ژھٮ۪نہٕ گوٚو، أمۍ ترٛوو قدم یَتھ دُنیاہَس منٛز، یُتھُے سر أمِس یَتھ عالمَس منٛز آو، یُتھُے گۄڈٕنیُک شاہ چھُ نِوان، یہِ چھُ اَمے سۭتۍ، یعنی شاہ سۭتی چھُ یہِ وَدان۔ اَتے پٮ۪ٹھ چھُ آکسیجن پروردگار عالمہٕ سُنٛد مرن وقتس تام نِوان۔ اَتھ کوتاہ قۭمتھ چھُ، یہِ چھو تۄہہِ وٕنکیٚن کِس ساینس کِس دُنیاہَس منٛز تہِ پتہ، آکسیجنس کیٛاہ قۭمتھ چھُ، اَتھ کۭژاہ قدر قۭمتھ چھِ۔ خۄدا نہ کردہ اگر کٲنٛسہِ بٮ۪مارَس چھُ آسان آکسیجن لاگُن، پتہٕ ییٚمہِ ساتہٕ تَس رپورٹ چھُ واتان، ییٚمہِ ساتہٕ تَس بِل چھِ واتان، ییٖتٮ۪ن دۄہن ہسا گوٚو یہِ استعمال، تَتہِ کوتاہ چھُ پٮ۪وان دیُن، یہِ چھُ تۄہہِ پتہٕ۔ مگر یُس أسۍ آزاد استعمال چھِ کران آکسیجن، أسۍ کیٛاہ وَنو، کوتاہ چھُ زندگی منٛز اَسہِ قۭمَتھ اَتھ کھسان۔ مگر یُس زَن کٕنَن وول چھُ، سُہ چھُ پروردگارِ عالم۔ تَس چھُنہٕ اَسہِ دیُن اَمیُک قۭمَتھ۔ تٔمۍ ما فرموو مےٚ دِیِو رۄپَے؟ تٔمۍ فرموو، تُہۍ کٔرِو تی، یہِ بہٕ وَنو۔ پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ گوٚو، کانٛہہ نعمت چھَنہٕ یۄس نہٕ فطرتن اَسہِ عطا کٔرمٕژ چھِ پروردگارِ عالمن۔ کانٛہہ تہِ نعمت ڈالٕنۍ، یہِ چھُ بڑیو گۄناہو منٛز یِوان ماننہٕ، بڑیو، یعنی زندگی ہٕنٛز بے قدری کرٕنۍ کوتاہ چھُ، کوتاہ، کوتاہ چھُ۔ توے چھُ یُس خودکُشی کرِ، یہِ کیٛازِ چھُ گۄناہ گار گژھان؟ یہِ کیٛازِ چھُ گۄناہ گار گژھان؟ یا کانٛہہ مارِ کٲنٛسہِ ناحق، أمِس کیٛازِ چھُ یوٗت سزا؟ یا پانہٕ مارِ پنُن پان، أمِس کیٛازِ چھُ گۄناہ گار گژھان؟ کانٛہہ دَپہِ ہسا، یا یہِ دَپہِ پروردگارِ عالمس، پگاہ دَپٮ۪س ٲخرتس منٛز، ژےٚ کیٛازِ کٔرٕتھ خودکُشی؟ دَپٮ۪س، مےٚ اوس اختیار، پنُن چیٖز اوسُم۔ پروردگارِ عالمس چھُ حق اَمہِ ساتہٕ فرماوُن، میانہِ بندٕ، یہِ کتہِ اوسُے ژےٚ پنُن؟ زندگی ہے مےٚ دِژٕے۔ یہِ ٲسٕے چھاوٕنۍ، یہِ ٲسٕے کمالس واتناوٕنۍ، یہِ ٲسٕے سرسبز بناوٕنۍ ژےٚ۔ ژےٚ کٔرٕتھ یہِ ختم، وۄنۍ چھُے عذاب، وۄنۍ چھُے عذاب۔ یہِ کوٚر مےٚ ژھوٚٹ تبصرٕ اتھ پٮ۪ٹھ۔ یتھ گرس منٛز أسۍ پکان چھِ، سفرٕکِس گرس منٛز، ٲخرتس کُن، وٕچھِو امیُک قۭمتھ کوتاہ چھُ۔ امیُک قۭمتھ چھُ سُہ پیغام پروردگارِ عالمہٕ سُنٛد عملہِ منٛز اَنُن، یُس پیغام پروردگارِ عالمن سوٗز پننٮ۪ن پیغمبرن اَتھِ، علیہم الصلوۃ والسلام، حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم، ائمہ طاہرینن اَتھِ، علماء ابرارن اَتھِ، یِم مبلغ چھِ تِہنٛدِ طرفہٕ۔ یعنی یتھ گرس منٛز ییٚلہِ روٗزِو، رزق حلال، خداے سُنٛد حق تھٲیزیو نہٕ کینٛہہ، لُکہٕ ہُنٛد حق تھٲیزیو نہٕ کینٛہہ، خُمس کٔرِو ادا، زکوٰۃ کٔرِو ادا، ردِ مظٲلم کٔرِو ادا، یِم وٲجِب چیٖز چھِو تۄہہِ مٲلیاتس منٛز، یِم کٔرِو ادا۔ پتہٕ اگر پننِس خرچس تُہۍ ہُریو، تہِ کٔرِو در راہِ خدا خرچ۔ یِہوٚے یو بکار، یِہوٚے چھُ قۭمتھ میانٮ۪ن یِمن نعمژن۔ ییٚمہِ ساتہٕ تُہۍ نیٖرِو، تُہۍ نیٖرِو توشہٕ ہٮ۪تھ ٲخرتس منٛز، گٔژھِو تتہِ آباد، آباد۔ گوٚو دُنیاہُک گرٕ۔ تھزر نہٕ ییٚتہِ کِہیٖنۍ تہِ۔ تھزر ژھانٛڈُن۔ یہِ تھٲیِو وارٕ تُہۍ یاد۔ اکھ گوٚو پروردگارِ عالم دِیہِ کٲنٛسہِ تھزر۔ بیٛاکھ گوٚو، بیٛاکھ ژھانٛڈِ پانے تھزر۔ بہٕ ہسا گوٚژھُس بوٚڑ گژھُن دُنیاہَس منٛز۔ أتھۍ چھُ پروردگارِ عالم فرماوان، "تلک الدار الآخرة"۔ ٲخرتُک گرٕ یُس چھُ، "نجعلها"، أسۍ بناوون سُہ بہتر گرٕ۔ کم کٕہٕنٛدِ باپتھ؟ "للذین"، تِہنٛدِ باپتھ، "لا یریدون علوا فی الارض ولا فسادا"۔ یِم نہٕ تھزر آسن ژھانٛڈان زندگی منٛز، نہ آسن فساد زندگی منٛز کران۔ فساد کیٛاہ گوٚو معنی؟ زندگی آسن بگڑاوان۔ فساد گوٚو نہٕ یُتُے یوت لڑٲے، ژٕ تہٕ بہٕ وۄتھو، نالس ترٛاوو تھپھ اورٕ یور، ہسا یِم ہسا لڑٲے کران۔ نہ، فساد گوٚو نہٕ، فساد گوٚو بگاڑ۔ معاشرس منٛز بگاڑ پٲدٕ کرُن، زندگی ہُنٛد رۄخ بدلاوُن، یُس فطری رۄخ چھُ، تتھ بدلاوٕنۍ نہج، سُہ چھُ انسان سٕنٛدِ باپتھ ہلاکت أتھۍ منٛز۔ یہِ گوٚو، یعنی سُہ گژھِ نہٕ ژھانٛڈُن۔ بیٛاکھ، یعنی سُہ گژھِ نہٕ مٲدی تھزر ژھانٛڈُن دُنیاہس منٛز۔ یتھ مٲدی دُنیاہس منٛز وٕنکیٚنس چھُ، دُنیا چھُ أتھۍ منٛز گوٚمُت صرف رۄپیہِ، رۄپیہِ، رۄپیہِ۔ خدا تہِ مٔشِتھ، قیامت تہِ مٔشِتھ، مرُن تہِ مٔشِتھ، بلاے تہِ مٔشِتھ، حق ادٲیی سۄ تہِ مٔشِتھ۔ مادُک دُنیا، مادٕچ خٲصیت۔ یہِ گوٚو یِہوٚے تھزر، پروردگار عالم چھُنہٕ اتھ تہِ تھزر مانان کینٛہہ۔ بہٕ کرٕ نہٕ زیادٕ کینٛہہ، یۄس یہِ آیہِ مےٚ پٔر، یہِ چھِ سورہ لقمانٕچ آیہِ۔ لقمان یُس حکیٖم یا پیغمبر چھُ اوسمُت علیہ الصلوۃ والسلام، تُہۍ چھِو نہٕ پھورٲنی توتہِ علیہ الصلوۃ والسلام۔ یِم چھِ پیغمبرن ہٕنٛدۍ ناو، یِم گٔژھِو نہٕ مٔشِتھ، اَتھ گژھِ لۄتہِ پَرُن علیہ الصلوۃ والسلام یا اِمامن ہٕنٛدۍ ناو، یہِ چھُ وٲجباتو منٛزٕ گژھان۔ بہرحال، یہِ چھِ اَمے آیہِ شریٖف۔ تہٕ وۄنۍ کَرٕ بہٕ اَتھ أتھی مۄختصر اَکھ تبصرٕ اَتھ پٮ۪ٹھ، تہٕ پَتہٕ کَرٕ بہٕ مُصیٖبتُک اِشارٕ، زیادٕ پَرٕ نہٕ بہٕ کِہیٖنۍ۔ إن قارون، حضرت موسیٰ، یہِ چھُ، إن قارون كان من قوم موسیٰ۔ قارون چھو تۄہہِ پتہٕے، سُہ بخیٖل دُنیاہُک۔ بخیٖلس چھُ کُنہِ ساتہٕ وَنان، یہِ ہا چھُ کٲشِر پٲٹھۍ وَنان قارون، ہا، قارون۔ إن قارون كان من قوم موسیٰ۔ یہِ اوسمُت حضرت موسیٰ سٕنٛدِس قومسٕے منٛز۔ وآتيناه من الكنوز ما إن قارون كان من قوم موسى فبغى عليه۔ مگر تٔمۍ کٔر بغاوت پننِس أمِس پیغمبرس۔ کیازِ کٔرنس بغاوت؟ یہِ اوس مادٕ پرست بنیومُت۔ وآتيناه من الكنوز ما إن مفاتحه لتنوء بالعصبة أولي القوة۔ اَسہِ اوس تس سُہ علم دیُتمُت کیٖمیا بناونُک، سۄن بناونُک۔ دراصل اوس اُستاد أمِس حضرت موسیٰ علیہ السلامٕے کیٖمیا بناونس منٛز۔ تِکیازِ پیغمبرس چھِ ساینسٕکۍ علم تہِ آسان، ییٚمہِ عالمٕکۍ علم تہِ آسان، روحٲنی علم تہِ آسان، باطنی علم تہِ آسان۔ یہِ چھُ اکھ، اتھ گوٚژھ آسُن کلاس۔ بہٕ کرٕ ہا تۄہہِ عرض، اَسہِ اوس نہٕ یوٗرپ گژھنُے، یوٗرپ اوس نہٕ اَسہِ گژھنُے۔ کیٛاہ ساینس ژھانٛڈٕنۍ؟ یَس گرس منٛز چھُ ساینس نبوتس منٛز، امامتس منٛز۔ یہِ پیٚیِم دراصل یاد۔ وۄنۍ گوٚژھوُ نہٕ بیان زیٹھُن، بہٕ تہِ تھکہٕ، تُہۍ تہِ تھٔکِو۔ تۄہہِ چھو بۄچھِ لٔجمٕژ، مےٚ چھَنہٕ وُنہِ بۄچھِ کینٛہہ۔ تہٕ پتہٕ گوٚو، وۄنۍ وَنہٕ بہٕ ژھوٚٹُے۔ إن قارون كان من، یہِ سُہ اوس، وآتيناه من الكنوز، اَسہِ کٔرۍ تَس عطا کم کم خزانہٕ سۄنٕکۍ۔ ما إن مفاتحه لتنوء بالعصبة أولي القوة۔ بٔڑۍ بٔڑۍ جوان طاقتور ٲسۍ، تِم ٲسۍ تھکان ییٚمہِ ساتہٕ تِم کُنزٕ آسہٕ، تِم پکناوان اورٕ یورٕ، تیٖژٕ کُنزٕ۔ بالعصبة أولي القوة، اکھ جماعت اکھ طاقتور، تِمنٕے اوس سُہ نکھس بران، پٔکِو سا پکنٲیِو۔ تِم تہِ ٲسۍ تھکان تمہِ بارٕ سۭتۍ یُس تِمن کُنزن اوس۔ إذ قال له قومه لا تفرح، ییٚلہِ زن پنٕنۍ قومن ووٚنُس، ما توش اتھ پٮ۪ٹھ، لا تفرح، إن الله لا يحب الفرحين، یُس توش چھُ زندگی پٮ۪ٹھ، مےٚ چھُ مال، مےٚ چھُ دولت، مےٚ چھُ سۄن تہٕ مےٚ چھُ رۄپھ، تہٕ یہِ چھُنہٕ خۄدا پسنٛد تھاوان۔ إن الله لا يحب الفرحين۔ وابتغ فيما آتاك الله الدار الآخرة۔ تی ژھانٛڈ، تہِ چھُ میٲنِس موضوعس سۭتۍ کِتھ پٲٹھۍ رلان یہِ۔ وابتغ، تہِ ژھانٛڈ، فيما آتاك الله، یہِ دولت یۄس چھے، یہِ کر خرچ خۄداے سٕنٛدِس رضاہس منٛز، یِتھ پٲٹھۍ تٔمۍ فرمووُے۔ یعنی احسان کر لوٗکن، بٲگراو، بٲگراو لوٗکن۔ إذ قال له قومه لا تفرح إن الله لا يحب الفرحين وابتغ فيما آتاك الله الدار الآخرة۔ یہِ نہ آخرت گژھی مٔشِتھ، ییٚتیُک تھزر چھُکھ ژھانٛڈان۔ نہ، نہ، ٲخرتُک تھزر ژھانٛڈ۔ یہِ چھِ ژلوُن دُنیا، دولت روزی نہٕ۔ حٮ۪س کر، حٮ۪س کر۔ یہِ چھُ قرآنِ مجیدُک اندازِ بیان کِتھ پٲٹھۍ چھُ اَسہِ تاران فِکرِ۔ یہِ مادٕ پرست بنُن، یہِ کوتاہ چھُ اِنسانس خطرناک ییٚتہِ سۭتۍ۔ یعنی خدمتِ خلق چھِ کرُن۔ لُکن ہٕنٛز خدمت چھےٚ کرٕنۍ، اگر دولت چھے، مال چھے، خۄداے سُنٛد حق چھُ دیُن، اہلِ بیتن ہُنٛد حق چھُ دیُن، حقدار سُنٛد حق چھُ دیُن، عوامٕچ خدمت چھےٚ کرٕنۍ۔ یہِ چھا اسلام چھُ یِہوٚے؟ یِہوٚے یی بکار پتہٕ۔ ولا تنس نصیبک من الدنیا۔ اے قارون، یہِ نا پتہٕ مٔشِتھ گژھی، یہِ نا پتہٕ مٔشِتھ گژھی سۄ کفنُک پارچہِ، یہِ نا مٔشِتھ گژھی سُہ۔ بیٚیہِ قبرِ ہٕنٛدۍ 2.5 گز۔ تیُتُے لاری۔ سُہ تہِ چھُ نصیٖبہٕ لاریا کِنہٕ لاری نہٕ؟ وٕچھِو کِتھ پٲٹھۍ چھُ موعظ أمِس کران، أمِس مالدارس۔ مہدٕ کوٚرُس۔ ولا تنس نصیبک من الدنیا وأحسن کما أحسن اللہ الیک۔ ژٕ کر لوٗکن پٮ۪ٹھ احسان، یِتھ پٲٹھۍ خۄدایَن ژےٚ احسان کوٚرُے۔ یہِ نعمت دِژنَے، یہِ کر وۄنۍ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ۔ اَدٕ بَنی ژےٚ ٲخرتُک گرٕ، نتہٕ گژھِ یہِ گرٕ تہِ تباہ، ٲخرتُک گرٕ تہِ تباہ۔ وۄنۍ چھُ پروردگار عالم دۄن طبقن ہُنٛد ناو اَتہِ جتلاوان اَتھ سورہ مبارکس منٛز۔ اکھ چھُ سُہ یَس کٲشِر پٲٹھۍ وَنان، یَس کرٛٮ۪مہٕ کرٛٮ۪مہٕ گژھان۔ اَتھ چھا وَنان کرٛٮ۪مہٕ کرٛٮ۪مہٕ گژھُن؟ یہِ نہٕ کٲشُر مَشی، کٲشُر، سُہ چھُ کٲشُر۔ کٲشِریت۔ کرٛٮ۪مہٕ کرٛٮ۪مہٕ کیٛاہ گوٚو؟ ہے، ییٚمِس حظ چھُ دولت، مےٚ تہِ گٔژھ۔ ہے، مےٚ تہِ ہا گٔژھ۔ ہے، یہِ چھُ باقٕسمت، أمِس حظ چھُ قٕسمت۔ یہِ چھُ اکھ جماعت۔ یا لیت لنا ما اوتی قارون۔ کاش اَسہِ تہِ میلہِ ہے یِہوٚے دولت یۄس أمِس قارونس آیہِ دِنہٕ۔ انہ لذو، غور کٔرۍزیو، انہ لذو حظ عظیم، أمِس چھُ سٮ۪ٹھاہ بخت، یہِ چھُ بختاوار، مٲدی بختاوٲری۔ یِہوٚے چھِ دُنیہٕچ نظر۔ اکھ نظر چھِ، یہِ چھُ بختاوار، کیٛازِ دولت چھس، دولت چھس، دولتس چھُنہٕ شُمارٕے ییٚتہِ۔ یہِ چھُ دولت، ہے، یہِ چھُ بختاوار۔ بیٛاکھ چھُ ہاکھ بتہٕ کھٮ۪وان، ہاے، یہِ ہا چھُ بِچارٕ ننٛگرٕ۔ یہِ چھِ دُنیہٕچ نظر۔ مگر پروردگار عالم چھُ سانہِ نظرِ دِوان وُسعت۔ قرآن چھُ اِنسانس مغز کھُلاوان، دَپان چھُ، یہِ نظر نہٕ کِہیٖنۍ۔ اَتہِ چھِ زٕ نظرٕ۔ اکھ چھُ سُہ دَپان، یا لیت لنا، کاش اَسہِ تہِ آسہِ ہے، ما اوتی قارون، یہِ کیٛاہ سا قارونس آو دِنہٕ۔ انہ لذو حظ عظیم، أمِس چھُ بوٚڑ بخت، یہِ چھُ بختاور، بختاور چھُ۔ اچھا۔ بیٛاکھ چھُ وقال الذین اوتوا العلم، یِمن علم آو دِنہٕ، ایمان آو دِنہٕ، یِم پیغمبر وقتس ٲسۍ مومن، تِم ٲسۍ یِمن موعظہٕ فرماوان، ما کٔرِو یہِ، یہِ چھُ امتحانُک گرٕ۔ بنان چھُ أمِس پروردگار عالم واتناونہِ اندس یہِ مالِ دُنیا، یہِ گرٕ گژھٮ۪س ویران۔ بس پروردگار عالم فرماوان، فخسفنا بہ وبدارہ الارض۔ اَسہِ کوٚر زٔمیٖنَس حُکُم، اَکھ والُن یہِ تہِ بۄن، بیٚیہِ یِم خزانہٕ تہٕ گرٕ ہٮ۪تھ ژھٕنُن وٲلِتھ بۄن۔ نہ آو پَتہٕ کفن، نہ آو پَتہٕ قبرٕ وار۔ یہِ کیٛاہ ٲسِس دَپان؟ ولا تنس نصیبک من الدنیا۔ دُنیا منٛز چھُ لارُن کفن پارچہِ، بیٚیہِ یِم 2.5 گز۔ یہِ چھُ پَتہ لاریا نہ لاریا۔ یہِ چھُ موعظہٕ۔ یَتھ گَرَس کِتھ پٲٹھۍ چھِ اَسہِ قدٕر کَرٕنۍ۔ اَمیُک معنی چھُنہٕ ژٕ بَناو پَنُن پان ذلیٖل، خوار تہٕ بیچھ۔ نہ، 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 اِسلام چھُنہٕ تہِ مانان۔ اِسلام دَپان، ژٕ کَر زِندگی، با ایمان زِندگی، با آبرو زِندگی، با وسعت زِندگی، وٲجبات اَن بجا مالَس منٛز، مالَس منٛز اَن مُستحبات بجا۔ نیکی کر لوٗکن سۭتۍ، عوامٕچ کر خدمت، یتھ حدس تام ژےٚ مُمکِن آسی۔ لاچار، ضعیف، ناتوان، بٮ۪مار، مسافر، یعنی باقٕے یِم چیٖز، یی ژےٚ بکار، یِہوٚے یی ژےٚ بکار یتھ گرس منٛز، یِہوٚے یی ژےٚ بکار یتھ گرس منٛز۔ یِہوٚے گرٕ بنی پتہٕ تبدیٖل ژےٚ ٲخرت کِس گرس منٛز۔ اللهم صل على محمد۔ مےٚ ٲس کتھ گرس پٮ۪ٹھ، أتھۍ پٮ۪ٹھ چھُس بہٕ پکان، یہِ گرٕ کِتھ پٲٹھۍ چھُ آسان پکناوُن۔ بس گرٕ۔ یِہوٚے گرٕ بنی۔ أتھۍ سۭتۍ کرٕ بہٕ تۄہہِ یہِ تہِ بیان۔ ٲخرت چھُنہٕ بنان پانے کینٛہہ۔ اِنسان کَرِ نہٕ عمل ییٚتہِ، روزِ بے عمل تہٕ نیرِ، تَتہِ کیٛاہ آسہِ أمِس بٔنی بَنٲیِتھ آسٮ۪س، تہِ چھُنہٕ بَنان۔ دُنیا بَنا، ییٚلہِ دُنیا یَژھکھ، پانَے بَنہِ۔ ییٚلہِ دُنیاہَس ژٕ تِتھ پٲٹھۍ استعمال کَرَکھ، ژےٚ بَنی زِندگی سۄرخ رو۔ اَدٕ بَنی ژےٚ تہِ دُنیاہَس منٛز عزت۔ اَدٕ بَنی دُنیاہُک گرٕ۔ مگر ییٚمہِ ساتہٕ ژٕ کِہیٖنۍ کَرَکھ نہٕ دُنیا باپَتھ، ژےٚ کیٛاہ بَنی دُنیا؟ مےٚ کیٛاہ بَنہِ دُنیا؟ ییٚلہِ نہٕ بہٕ کوٗشِش کَران چھُس، مےٚ کیٛاہ بَنہِ دُنیا؟ یعنی یہِ دُنیا تہِ بَنہِ نہٕ تیٖتِس کالَس، ییٖتِس کالَس نہٕ أسۍ بَناوو پانَے۔ تہٕ ٲخرت کِتھ پٲٹھۍ آسہِ بٔنی بَنٲیِتھ تَتہِ؟ ٲخرت کِتھ پٲٹھۍ؟ لہذا ٲخرت چھُ پانَے بَناوُن، یِتھ پٲٹھۍ دُنیا چھُ پانَے بَناوُن، یِتھ پٲٹھۍ چھُ ٲخرت بَناوُن۔ اَمِچ ترتیٖب کیٛاہ دِژ پروردگارِ عالمن انبیاء علیہم الصلوۃ والسلامن ہٕنٛدِ ذٔریعہٕ، پتہٕ حضرت تِہنٛدِ ذٔریعہٕ، قرآن کہِ ذٔریعہٕ، سنت کہِ ذٔریعہٕ، باقٕے یِم زن جانشین تِہنٛدۍ چھِ، تِمو دِژ اَسہِ ترتیٖب۔ یہِ دُنیا تہِ کر آباد، اَتھ منٛز کر عمل، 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 کار، یہِ تھوٚو خۄدایَن، عبادت، دُنیا سورُے ورتاو۔ عبادت تہِ کر، دُنیہٕچ، یعنی دولت تہِ کر حٲصِل، آبرو پنُن تھاو، گرٕ بار سجاو، مگر اتھ منٛز زٲنۍ زِ أتھۍ منٛز کٔرۍ زِ عبادت، یہِ کٔرۍ زِ خرچ، یہِ دولت یُس زن زیادٕ گژھِ، یہِ کٔرۍ زِ لُکن ہٕنٛدِس نفعس منٛز، یِہوٚے گرٕ بنہِ پتہٕ ٲخرتُک گرٕ۔ حدیث منٛز چھُ آمُت، حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم ییٚلہِ تِم معراج کھٔتۍ، حضرت جبریل امین علیہ السلام تہِ، علیہ السلام گژھِ نہ وَنُن، یہِ چھُ ملک یورٕ۔ ملکس چھِ نظر ییٚتِتھٕے، ملک چھِ اَسہِ، اَسہِ چھُنہٕ یِوان بوزنہٕ، تِم چھِ سۭتۍ، پرٛٮ۪تھ وقتہٕ آسان سۭتۍ۔ اہلِ نظرٕے چھِ تِم، اہلِ الہام، اہلِ وحی چھِ تِمن وٕچھان۔ بہرحال، یہِ چھُ ملائکن ہُنٛد سردار۔ تِمن سۭتۍ چھِ رفاقت تھاوان، معراجس منٛز نِوان چھِکھ ہور یور، وٕچھناوان خداے سٕنٛز آیات یِم ہیٚرمِس عالمس منٛز چھِ۔ أکِس جایہِ چھِ أکِس باغس منٛز واتان، اَتہِ چھِ ملک تَتہِ بناوان مکانہٕ۔ تہٕ یِم چھِ اَتھ کٲم کران، منٛزٕ چھِ یِم تھکھ دِوان، یعنی ہوکُن پہن بیٚہان، کِہیٖنۍ نہٕ کٲم کران، کِہیٖنۍ نہٕ کٲم کران۔ تہٕ منٛزٕ یِوان تہٕ یِمن باسان برونٛٹھ کنہِ اَسہِ ووت سامانہٕ، پتہٕ لاگن بیٚیہِ کٲم۔ حضرت چھِ پانہٕ زانان یہِ، مگر سوال کوٚرُکھ اَمہِ مۄکھٕ، یُس زن گیٚنۍ نیرِ، اَسہِ روزِ موعظٕ۔ یعنی ٲخرت نسا چھُنہٕ بنان ییٖتِس کالس نہٕ بناوو۔ فرمونس، یا جبریل، یہِ کیٛاہ کران یِم؟ یہِ کیٛاہ کران یِم؟ منٛزٕ تھکھ، منٛزٕ یِم کیٛازِ نہٕ برابر کٲم کران؟ فرمونس، حضرت، یہِ مکان چھُ أکِس مومِنہٕ سُنٛد، یُس زٔمیٖنَس پٮ۪ٹھ چھُ وٕنکیٚنَس۔ یِم چھِ بناوان تسٕنٛدے باپتھ۔ سُہ چھُ پران ذِکِر، یہِ پٔرۍزیو سٲری یِکوَٹہٕ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یہِ چھُ باقیات الصالحاتو منٛز یِوان، بیٚیہِ بجہِ ذِکرِ منٛز یِوان۔ یہِ یُتھُے پران چھُ، سُہ چھُ تبدیٖل گژھان، أمۍ سٕنٛز ذِکِر چھےٚ تبدیٖل گژھان، اَتھ چھُ بنان أمِس تَتیُک مواد مکان بناونُک۔ ییٚلہِ سُہ تھکھ کران، یِمن چھُنہٕ کِہیٖنۍ واتان۔ یِم چھِ پرٛاران، یہِ کر پرِ ذِکِر، اَسہِ واتہِ سامان۔ یہِ چھُنہ اِشارٕ اَتھ کُن؟ اِشارٕ چھُ اَتھ کُن۔ یعنی تِہنٛدِ باپتھ یِم دُنیاہَس منٛز ٲخرتُک گرٕ تہِ بناوان۔ گوٚو، اِنسان چھُ مۄختار، ذِمہٕ دار، یہِ چھُ معمار۔ کوتاہ تھوٚد چھُ اِنسان، یہِ چھُ معمار دُنیاہُک تہِ، یہِ چھُ معمار ٲخرتُک تہِ۔ یہِ فرموو اَسہِ انبیاء علیہم الصلوۃ والسلام۔ مگر تٔتھۍ وَتہِ پٮ۪ٹھ یۄس وَتھ اَسہِ بنٲو پروردگار عالمن، یَتھ صراط المستقیم چھِ وَنان، شیطان سٕنٛزِ وَتہِ مدِ مقابل یۄس ہلاکتٕچ وَتھ چھِ۔ اَمیُک معنی گوٚو، اَسہِ چھُ پَتہٕ خۄدایَس تہِ روزُن، انبیاءن تہِ روزُن تابع، حضرتس تہِ روزُن تابع۔ وۄنۍ چھُ تبلیغ مۄختصر لفظن منٛز۔ اَمیُک معنی چھُ، اَسہِ چھُ یِمن سارنٕے حضراتن تابع روزُن، یہِ کیٛاہ سا تِہُنٛد حُکُم چھُ بحیثیت مُسلمان، اَسہِ چھُ سُہ پالُن، یَتھ منع چھُ تہِ چھُ ترٛاوُن، یِم حق تِمو فرمٲے، یِم کٔرِوکھ ادا، تِم چھِ ادا کَرٕنۍ اَسہِ۔ بہرحال، اَسہِ کَرِ خۄدا دُنیا تہِ آباد، ٲخرت تہِ آباد۔ یہِ اوس کَتھ مقامَس پٮ۪ٹھ۔ یعنی گرٕ۔ وۄنۍ ییٚمہِ ساتہٕ گرٕ آو أمِس دِنہٕ، أمِس بنٛدس، یہِ بنیو مُسلمان، أمِس آو گرس شرط اکھ تھاونہٕ۔ اتھ گژھِ نہٕ خُمس آسُن، اتھ گژھِ نہٕ آسُن حرام، اتھ گژھِ نہٕ آسُن کٲنٛسہِ ہُنٛد حق۔ بناو گرٕ، کر عیش تہٕ آرام دُنیاہس منٛز، أتھۍ منٛز کرکھ عبادت تہِ، یِہوٚے گرٕ بنہِ پتہٕ ٲخرتُک گرٕ، یِہوٚے گرٕ، یِہوٚے چھِ اَسہِ تعلیٖم آمٕژ دِنہٕ اولہٕ پٮ۪ٹھٕ ٲخرس تام، یعنی شرٲیطن تحت گرٕ بناوُن۔ بیٛاکھ گوٚو بیٚیِس نی لوٗٹہٕ، سُہ چھُنہٕ گرَے، سُہ جہنمُک گرٕ تہِ چھُنہ، یہِ چھُ پتہٕ بیٛاکھ موعظہٕ۔ جہنمٕکۍ گرٕ تہِ چھِ پانے بناوُن۔ یہِ چھُ جہنمُک معمار تہِ بنان، جنتُک معمار تہِ انسان بنان۔ مگر پیغمبر ییٚمِس یِوان چھِ خداے تعالیٰ سٕنٛدِ طرفہٕ، تِم چھِس دپان، یہِ نہ، ژٕ دٔسِل بنکھ پتہٕ نارِ جہنمُک، سُہ عمل کرکھ، طوٗفان پھِرکھ لوٗکن، قتلِ عام کرکھ، لُکھ رنجناوہکھ، ظُلم کرکھ، بیداد کرکھ لوٗکن، تہٕ پتہٕ أتھۍ بنہِ پتہٕ جہنمُک گرٕ۔ یُتھ نہٕ تہِ کٔرِو، جہنمُک گرٕ مہ بنٲیِو، جنتُک گرٕ بنٲیِو، یِم زن تۄہہِ یِنو بکار تِم گرٕ ہمیشہٕ۔ یہِ چھُ تِہُنٛد مقام۔ تبرکن کر عرض، بیٚیہِ کہِ وۄنۍ چھُ ربطِ مُصیٖبت۔ پتہٕ چھُ دعا، سُہ چھُ ٲسی، یعنی منٛزٕ تہِ دعا۔ حضرت زہرا سلام اللہ علیہا چھِ اَکہِ دۄہ بابہٕ صٲبَس عرض کران، بابہٕ صٲب، بہٕ آیَس ژےٚ نِش، مےٚ گژھِ وٲج۔ حضرتن فرمووُس، مےٚ چھَنہٕ وٲج وٲج ییٚتہِ کینٛہہ، گژھ نٮ۪مازِ شب پر۔ پران ٲس معصومہ، تہٕ نٮ۪مازِ وِترس پٮ۪ٹھ یُس سجدٕ کرکھ، تٔتھی مٔنٛگزِ پروردگارِ عالمس وٲج۔ ژےٚ سوزی خداے تعالیٰ تٔتھی سۄ وٲج۔ یہِ روٚٹ فرمان حضرت سیدن۔ عادت چھُس راتس بیدار روزُن عبادتس۔ بابہٕ صٲبن اوسُن فرمومُت تہٕ تہِ کوٚرُن بعمل۔ أمِس پیٚیہِ بہشتٕچ وٲج أتھی، گٔے پٲدٕ أمِس۔ گوٚو بہرحال جنتٕچ پادشاہ واے فاطمۃ سیدۃ نساء اہل الجنہ، جنتٕچ مٲلِک۔ سبحان اللہ۔ لٲجِن یہِ وٲج۔ منٛزٕ چھُ کمٕے کال گژھان، یہِ چھِ وٕچھان خوابس منٛز، یہِ بہشتس منٛز۔ أمِس تَتِکۍ یِم زَن کارندٕ چھِ، غلمان چھِ، حوٗرٕ چھِ، یِم چھِ أمِس طواف کران، ہاوان یِم جایہِ جایہِ۔ اکھ مکان ہووہَس تہٕ عرض کوٚرہَس، یہِ چھُ تُہُنٛد مکان۔ حضرت زہرا سلام اللہ علیہا فرمووُکھ، بہٕ اژٕ اور، بہٕ وٕچھِ۔ دوٚپُس، أژِو۔ یہِ چھُ وٕچھان، اَتہِ چھُ بدلٕے عالمہ۔ اکھ پلنٛگ وٕچھان اَتہِ، اکھ پلنٛگ وٕچھان اَتہِ۔ پلنٛگس چھِ آسان ژور کھوٗرۍ، اتھ وٕچھان ترٛیٚیہِ کھوٗرۍ۔ بس، ونان چھنہٕ کِہیٖنۍ تہِ، یہِ گٔے بیدار۔ وۄنۍ چھُس بابہٕ صٲب، بابہٕ صٲبس گٔے یہِ خواب ہٮ۪تھ، مےٚ فرمٲیِو تعبیٖر اَمیُک۔ دوٚپنَس، فاطمہ، سانہِ باپتھ نہ چھُنہٕ، سانہِ باپتھ چھِنہٕ یِم چیٖز۔ اَسہِ چھُ خۄدایَن لیوٗکھمُت فقر۔ أسۍ چھِ نُمایندٕ عالمِ اِنسٲنیتَس۔ ژےٚ موٚنگُتھ خۄدایَس، واجہِ ہنا، یہِ دُنیاہُک سامان۔ تَتھ پلنٛگس گوٚو اکھ کھوٗر کم۔ یہِ چھُ مقام اکھ۔ عرض کوٚرُن، بہٕ کیٛاہ کرٕ وۄنۍ؟ فرمونس، یہِ دِ درایہِ خۄدا، دِتُن یہِ صدقہٕ۔ حضرت سیدہ چھِ وٕچھان بیٚیہِ خواب یِتھَے پٲٹھۍ۔ یِمن دوٚپُن، بہٕ اَژٕ اور، بہٕ وٕچھِ۔ وٕچھان برابر ژور کھوٗرۍ تَتھ۔ پتہٕ فرمووُس جناب رسالت مآبن، فرمونس، ژےٚ مٔنٛجِتھ وٲج، ژےٚ گٔے درجہِ ہُتہِ کم۔ ژےٚ چھی نہٕ دُنیا ضروٗرت، اَسہِ چھُنہٕ دُنیا ضروٗرت۔ اَسہِ چھُ فقر دُنیاہَس منٛز۔ یہِ چھُ مقام اکھ۔ یہِ تھووُکھ نہٕ سانہِ باپتھ کِہیٖنۍ تہِ۔ سانہِ باپتھ تھووُکھ، لٔژھِو، بٔسِو، آرام کٔرِو، کٔرِو، کٔرِو۔ حضرت امیر علیہ الصلوۃ والسلام چھِ أکِس خطبس منٛز اَسہِ فرماوان، امامكم يطيع الله وامامكم اكتفى من دنياكم بطمريه۔ یہِ چھُ نہج البلاغہ، نہج البلاغہ۔ یہِ چھِ الہامی کتاب پروردگار عالم سٕنٛز، الہام پروردگار عالم سُنٛد۔ تتھ منٛز چھُ فرماوان أکِس جایہِ، امامكم اكتفى من دنياكم بطمريه۔ تُہُنٛد اِمامن کوٚر ژھونٛڈ دُنیا منٛزٕ صرف زٕ جامہٕ، زٕ کُرتہٕ نہِ، یِمن دَجہِ آسہٕ لٲگِتھ۔ ومن طعامه بقرصيه، یہِ کھٮ۪وان چھُ کالہٕ کاجہِ، یہِ تُہُنٛد اِمام، أمۍ کھیٚیہِ نہٕ کٕہٕنۍ نعمت دُنیہٕچ، صرف وُشکہٕ ژۄچور صُبحن، وُشکہٕ ژۄچور شامس، یُتُے۔ بقرصيه، زٕ ژۄچہِ، بس۔ پتہٕ فرمان پانے، الا، خبردار، وانکم لا تقدرون علی ذلک۔ تۄہہِ چھُنہٕ یہِ مقام، تُہۍ وٲتِو نہٕ اتھ مقامس، تُہۍ ہیٚکِو نہٕ کٔرِتھ۔ ولکن اعینونی، مگر مےٚ کٔرِو مدد۔ أسۍ کیٛاہ وَنان؟ یا علی مدد، یا علی۔ یہِ نہٕ رایی بوزن والہِ بچہِ، لۄکٹہِ بڑِ، یہِ نہٕ یا علی مدد رایی، سورُے رو، پتہٕ چھُنہٕ کِہیٖنۍ۔ یا علی۔ مگر یِہوٚے حضرت امیر فرماوان، تُہۍ کٔرِو مےٚ تہِ مدد۔ پروردگار عالم چھُ پرٛٮ۪تھ کٲنٛسہِ مدد کران، تس کُس کرِ مدد؟ مگر خداے تعالیٰ چھُ قرآنِ مجیدس منٛز تہِ فرماوان، ان تنصروا اللہ ینصرکم، مےٚ کٔرِو نا یٲری، بہٕ تہِ کرو تۄہہِ یٲری۔ تمیُک معنی چھُ، میٲنِس دیٖنس کٔرِو یٲری، بہٕ تہِ کرو تۄہہِ یٲری۔ خدا چھُ ژھانڈان یٲری أتی۔ یہِ چھُ ژھانڈان دوستن نِش مولا یٲری۔ کیٛاہ یٲری چھو؟ اعینونی بورع واجتہاد وقوۃ وسداد۔ زندگی بنٲیِو سٮ۪ٹھاہ، یعنی معتدل زندگی بنٲیِو۔ صرف وٕچھِو حلال کیٛاہ چھُ، تہِ رٔٹِو، حرام کیٛاہ چھُ، تہِ ترٛٲیِو۔ باقٕے کٔرِو زندگی بسر، تُہۍ وٲتِو نہٕ اَتھ مقامس کِہیٖنۍ تہِ۔ یِہوٚے گوٚو یہِ گرٕ، یَتھ آو وننہٕ، اگر یِتھ پٲٹھۍ پوٚک اِنسان تہٕ یہِ بنٮ۪س ٲخرت باپتھ بہتریٖن گرٕ، اگر یِتھ پٲٹھۍ پوٚک نہٕ، یہِ بنٮ۪س جہنمُک گرٕ، برغرض۔ تہٕ بہرحال، دُعاہن منٛز چھُ آمُت بارِ الٰہا، کٲنٛسہِ ہُنٛد گرٕ مہٕ کر وٲران۔ مومِن چھِ، مُسلمان چھِ، پرٛٮ۪تھ کانٛہہ اِنسان چھُ دُعا کران، پرٛٮ۪تھ گرا ٲسِن آباد، پرٛٮ۪تھ گرا ٲسِن آباد، پرٛٮ۪تھ گرا ٲسِن آباد۔ أسۍ تہِ کرو دُعا، سٲنۍ گرٕ تہِ ٲسِن آباد، تُہٕنٛدۍ گرٕ آباد، تِم ٲسِن باچراغ۔ پرٛٮ۪تھ گرس دٔزِن ژونٛگ۔ کُنہِ گرس گژھِ نہٕ انہِ گوٚٹ گژھُن۔ انسٲنی فطرتن چھُنہٕ مونمُتٕے یہِ۔ اگر خدا نکردٕ کٲنٛسہِ چھُنہٕ بچہٕ آسان، یہِ آسان بے اولاد، پتہٕ کیٛاہ کران یہِ؟ دپان، بہٕ ہا مرٕ، مگر بہٕ دِمہٕ ہا، بہٕ انن کانٛژھا، سُہ تھاوان یتھ مرس پٮ۪ٹھ، سُہ زالہِ ہم ژونٛگ مٔرِتھ۔ ژاو۔ یعنی سُہ چھُ اَکہِ قٕسمہٕ بیٚچھان پَتہٕ۔ کانٛہہ یی نا، میٲنِس گرس منٛز چھُنہ چھُ۔ بہٕ اوسُس وَنان۔ یاد پیوٚو سرکارِ آیت اللہ آغا سید مہدی، یَسُنٛد حق چھُ، یَسُنٛد اُسوہ حسنہ چھُ پَکناوُن۔ اگر پَکنٲیِو، بفرمانِ یعنی آغاے مرحوم اعلی اللہ مقامہ۔ اگر پَکنٲیِو، زِندٕ چھُو۔ اگر تَتھ ہیوٚر بۄن کینٛہہ گٔژھِو، تۄہہِ چھَنہٕ بقٲے پَتہٕ۔ چھُس بہٕ ذِمہٕ دار وَنان چیچ باب صٲبنہِ طرفہٕ۔ تِکیٛازِ لۄکُٹ اِنقلاب، لۄکُٹ اِنقلاب چھُنہٕ تَس جناب سُنٛد یُس مٔشراونہٕ آو دُنیاہَس۔ امام خمینیَس برونٛہہ 150 ؤری یہِ امام خمینیَن ایرٲنی انقلابس منٛز تصور کوٚر پٲدٕ، سُہ کوٚر أمِس جنابن ییٚتہِ قٲیِم، یتھ پٮ۪ٹھ کِتاب آیہِ لیکھنہٕ۔ تِمن خلاف تِم چھِ موجوٗد دُنیاہس منٛز، یتھ پٮ۪ٹھ تِمن کٲفی آو تنگ کرنہٕ، یتھ پٮ۪ٹھ تِمن طوفان آو ییٚتہِ کرنہٕ۔ سُہ آو مٔشراونہٕ، زن نہٕ اوسمُت، یہِ چھُ دُنیاہس منٛز۔ بہٕ چھُس عرض کران، تٔتھۍ پٮ۪ٹھ چھُو بقا، تٔتھۍ پٮ۪ٹھ چھُو بقا۔ سُہ گژھِ زِندٕ تھاوُن۔ تسُنٛد اُسوہ حسنہ چھُ قرآن تہٕ سُنت رسول، امام خمینی، رہبر معظم، آغاے سیستانی، باقٕے یِم مراجع چھِ۔ یہِ چھُ اوسمُت اکھ انقلاب اکھ، یُس نگہتِ نجف مےٚ لیٚچھ، ترجمہٕ کوٚر سید احمدن تتھ، مےٚ چھِ عربیَس منٛز لیٚچھمٕژ سۄ یِہِنٛزِ زندگی پٮ۪ٹھ۔ سۄ ما نِیو تۄہہِ کٲنٛسہِ، ما پٔرِو۔ تُہۍ وٕچھِو یِمو کیٛاہ دیُت ییٚتہِ، یِمو کوتاہ چھُ دیُتمُت۔ تَتھ پٮ۪ٹھ کٔرِو کَتھ، کٔرِو بحث، کٔرِو پانہٕ ؤنۍ مُباحثہٕ۔ یَتھ ہے ملبہٕ آمُت ترٛاونہٕ چھُ، کیٛازِ آو ترٛاونہٕ؟ یَتھ ہے گَٹہٕ کار پھیُرُکھ، یَتھ خاندانَس خلاف وۄنۍ کِہیٖنۍ نسا، کِہیٖنۍ نسا، یِمو چھُنہٕ کِہیٖنۍ کوٚرمُت۔ یہِ چھِ مےٚ تۄہہِ سۭتۍ کَتھ باتھ کَرٕنۍ، تِکیٛازِ مےٚ چھُ، یِم چھُو تُہۍ، یِم ییٚتٮ۪تھ چھُو، یِم چھِ مےٚ گَرٕکۍ بٲژ، یِم چھِ مےٚ اولاد۔ یہِ چھُ، مٲلِس چھُ حق اولادَس سۭتۍ کَرِ کَتھ، کَرِ کَتھ، کَرو بحث کَرو۔ ژھٮ۪نہٕ گژھو نہٕ گژھ، ژھٮ۪نہٕ گٔے تہٕ مۄکلے۔ نہ ژےٚ پَتہ میٲنۍ، نہ مےٚ چٲنۍ پَتہ۔ یہِ چھُ کَتھ چھَنہ کَرٕنۍ۔ وٕنکٮ۪س چھُ سونٛچنُک وقت، تِکیٛازِ اَکھ یلغار چھُ یِوان آغا سید مہدی اعلی اللہ مقام سٕنٛدِس تصوفس بیٚیہِ۔ یہِ چھَنہٕ کٲنٛسے پَتہ اَسہِ کیٛاہ چھُ گژھان۔ بہرحال، تیٖژ محنت کٔر تٔمۍ جنابن۔ ییٚتٮ۪تھ ٲسۍ بسان، پرون اوسُکھ مکان۔ یہِ بٔڈِ بب صٲب، آغا سید محمد صٲب، بیٚیہِ ٲسٕکھ خاندارنۍ۔ یِمن اوس ماتامال اوس یِمن خانیار۔ تِم کٔرِن حوالہٕ تِمن۔ پانہٕ درٛاو ییٚتہِ پٮ۪ٹھ علمِ دیٖن پرنہِ بڈگامہِ پٮ۪ٹھ۔ تہٕ بڈگامہِ پٮ۪ٹھ، أسۍ چھِ بڈگامہِ کِنۍ۔ اَسہِ چھِنہ وَنان، أڑۍ چھِنہ وَنان، "ہا، واہ پوٗرِکھ، نیٖرِن سا واہ پوٗرِکھ۔" یہِ چھَم کَتھ کَرٕنۍ تۄہہِ سۭتۍ، تِکیٛازِ وۄنۍ گوٚژھ گژھِ نہٕ بہٕ یَلہٕ پَہَن، یَلہٕ پَہَن تہِ گوٚو نہٕ۔ یہِ چھُ وٕچھُن مےٚ نیٚبرٕ کَم چھِ آوازٕ گژھان۔ آ، واہ پوٗرِکھ، نیٖرِن سا ییٚتہِ یِم واہ پوٗرِکھ۔ أسۍ کَتہِ چھِ واہ پوٗرِکھ؟ محافظ خانہٕ وٕچھُن۔ أسۍ ہے بڈگامِکۍ چھِ۔ اَسہِ کوٚر پَتہٕ واہ پوٗرِکھ کیٛازِ چھِ؟ یعنی تور گٔے پَتہٕ آغا سید مہدی علیہ الرحمہ۔ کیٛازِ تہِ وَنہٕ نہٕ بہٕ وٕنکیٚنَس کِہیٖنۍ تہِ۔ پانَے گٔیا کِنہٕ کَڑنہٕ آے؟ سُے چھُ تَتھ۔ یہِ کَرٕ بہٕ ژھۄپہٕ۔ ٲخٕر أسۍ ہے زِندَے چھِ، کانٛہہ مہ دٔپِنۍ یِم موٗدۍ۔ درٛاو خۄداے سٕنٛزِ وَتہِ۔ بَچہٕ تھٲیِن ہُمَن حوالہٕ، زوجہ تھٲوٕن ہُمَن حوالہٕ۔ درٛاو۔ درٛاو۔ ییٚتٮ۪تھ اوسُس مکان، ییٚتٮ۪تھ ٲسۍ پٔہلہِ بسان۔ یہِ چھُو تۄہہِ پتہ، کُس تام بوٚڑ پۄہل چھُ اوسمُت تَمہِ زمانہٕ۔ تہٕ یِم ٲسۍ خدمت تہِ کران، تہٕ تِمن تھووُکھ یہِ مکانہٕ حوالہٕ، اَتہِ ما چھُ وۄنۍ کانٛہہ بسٲنی؟ 18 ؤرین ٲسۍ تِمے پٔہلۍ زالان اَتھ ژونٛگ شامس۔ نتہٕ اوس یہِ بے چراغ یہِ گرٕ۔ پنُن گرٕ تھووُن بے چراغ، مگر علمٕکۍ ژٲنٛگۍ زٲلِن تتہِ، تِہُنٛد گاش اوٚنُن ییٚتہِ۔ یہِ گژھِ نا وارٕ تھاوُن یاد۔ یہِ پیوٚو مےٚ أتھۍ پٮ۪ٹھ یاد۔ کانٛہہ چھُنہٕ دَپان میٲنِس گرس گوٚژھ ژونٛگ ژھٮ۪تہٕ گژھُن۔ سٲری دَپان پرٛٮ۪تھ گرا آباد، پرٛٮ۪تھ گرا ٲسِن شاد، پرٛٮ۪تھ گرٕ آو اَسہِ پرٛژھنہٕ۔ یہِ چھُ پٮ۪وان منٛزٕ تبصرٕ کرُن۔ تبصرٕ چھُ ضروٗری کرُن۔ حق گژھِ نہٕ چھُپُن، حق گژھِ نہٕ چھُپاوُن۔ یۄس خدمت، عظیٖم، عظیٖم خدمت چھِ، سۄ چھِ آغا سید محی الدین۔ انقلاب، انقلاب۔ اَمہِ ساتہٕ اوس نجف اشرفس منٛز انقلابُک، یعنی تصور گوٚمُت پٲدٕ انگریزن خلاف۔ اَمے ساتہٕ یِہوٚے دور۔ جمال الدین افغانی یورٕ اکھ انقلٲبی لیڈر دُنیاہُک۔ یپٲرۍ مجدد شیرازی، انقلاب تمباکو یس اوس، یہِ چھُ ہم عصر اوسمُت آغا سید مہدیَس۔ یپٲرۍ آغا سید مہدی، ییٚتہِ پٮ۪ٹھٕ سورُے گِلگِت ہٮ۪تھ مقلد تسٕنٛدۍ، گِلگِت ہٮ۪تھ برابر۔ چھُنہٕ لۄکُٹ اوسمُت کینٛہہ، گِلگِت ہٮ۪تھ تس مقلد اوسمُت۔ اسکردو، کرگِل، کشمیر، تس مقلد اوسمُت۔ یپٲرۍ اوس سر سید، تمے وقتہٕ اوس سر سید علی گڑھ تحریٖک چلاوان۔ یہِ چھُ مےٚ أتھۍ کِتابہِ منٛز لیوٗکھمُت سورُے۔ یِمنٕے لیڈرن ہٕنٛدِس زمانس منٛز آو یہِ فِکر ہٮ۪تھ۔ توے چھُ اکھ مورخ کٲشُر لیکھان، یُس بذات خود خاندٲنی طور چھُ تس دُشمن اوسمُت۔ مگر وٕنکیٚنس تٔمۍ، ییٚمہِ ساتہٕ تٔمۍ کِتاب لیٚچھ، دپان، یہِ جناب اوس نہٕ صرف مجتہدٕے یوت اوس نہٕ، بلکہِ أمِس جنابس منٛز ٲس سۄ فِکر، یۄس نہٕ تمہِ ساتہٕ عالم اسلام کِس کٲنٛسہِ عٲلمس نِش ٲس سۄ فِکر۔ یہِ کوتاہ دوٗر اندیش اوس، یہِ کوتاہ دوٗر اندیش اوس۔ از چھِ وٕنکیٚنس آواز دُنیاہس منٛز، اتحاد بین المسلمین۔ گۄڈٕنِچ قۄربٲنی چھِ ییٚمہِ گرٕچ، اتحاد بین المسلمین۔ اتھ کِتابہِ منٛز چھُ ہٲوِتھ کِتھ پٲٹھۍ مِلژار کِتھ پٲٹھۍ کوٚرُن، کِتھ پٲٹھۍ 10 لوٗٹھ چھِ گٔمٕتۍ ییٚتہِ شُرٮ۪ن۔ یہِ چھا تۄہہِ پتہ؟ 10 لوٗٹھ، قیامتٕکۍ لوٗٹھ، أتھۍ کِتابہِ منٛز چھُ۔ ساروی مورخو لیکھۍ، مےٚ تہِ کوٚر تَتھ پَتہٕ تالیٖف، 10 لوٗٹھ۔ ٲخری لوٗٹھ گوٚو پَتہٕ مدیٖن صٲب، مہاراجا رنبیر سِنٛگھ دورَس منٛز۔ ؤزیٖر اوس ؤزیٖر پوٚن، اَمِچ ذِکِر چھُ پانہٕ آغہٕ لیکھان۔ تِم آیہِ تٔتھۍ زمانَس منٛز یور، پَتہٕ کوٚر تِمو اَکھ طریٖقہٕ اَکھ، یعنی اتحاد بین المسلمین۔ پتہٕ ییٚمہِ ساتہٕ یِمن اہلِ سنت ٲسۍ وٕچھان، دپان ٲسۍ، شیعہ عالم گوٚو یِہوٚے، عالم گوٚو یِہوٚے۔ اَسہِ چھُنہٕ وٕچھمُت یُتھ عالما چھُ یہِ ترجمہ۔ تہٕ پتہٕ چھِ لیکھان تِم پانہٕ تہِ پننہِ أکِس کِتابہِ منٛز، لیکھان چھِ، مےٚ ہسا کٔر تیٖژ کوٗشِش، یُس ٲخری لوٗٹھ گوٚو پتہٕ مدیٖن صٲبنہِ، تَمہِ پتہٕ چھُنہٕ کٕہٕنۍ، ییٚلہِ مےٚ دعوت دِژ، یہِ مُسلمانن بٲے برادری کُن دیُتمکھ دعوت پننہِ عملہِ سۭتۍ، یہِ نہٕ، یہِ سُہ دعوت نہٕ، بہٕ رٹہٕ أڑ ہن تہٕ بہٕ ترٛاوَے أڑ ہن ژےٚ کُن، ژٕ ترٛاو أڑ ہن مےٚ کُن، نہ، نہ، تہِ نہٕ۔ بُنیٲدی یِم زَن مسٲیِل چھِ، تِمَن پٮ۪ٹھ اتحاد، برادری۔ یہِ چھُ وارٕ تھٲیِو یاد۔ یہِ چھُنہ عام دَپان، اتحاد، یہِ سٲری کَرَن، نہ، نہ، نہ۔ مےٚ چھُ تمام سُنیَن مجلسَن منٛز ووٚنمُت، تُہۍ پٔکِو پنٛنِس فقہَس پٮ۪ٹھ تہٕ أسۍ پَکو پنٛنِس فقہَس پٮ۪ٹھ۔ تُہۍ تہِ پاک، أسۍ تہِ پاک، أسۍ مُسلمان، أسۍ چھِ پانہٕ ؤنۍ بٲے، پاک تہٕ پٲکیٖزٕ۔ اَتھ چھُنہٕ بیٛاکھ اتحاد ضروٗرت، اَسہِ چھُ کٔرِتھٕے اہلِ بیتو فرمومُت، یِم زٲنِو بٲے۔ فقہَس منٛز ہٮ۪کو نہٕ أسۍ سمجھوتہٕ کٔرِتھ کٲنٛسہِ سۭتۍ، نہ ہُم، نہ أسۍ۔ فقہ چھُ ہُتہِ اسلٲمی، یہِ تہِ چھُ اسلٲمی۔ یہِ میون بیان لگہِ واریاہن، یہِ چھِ غلط فہمی واریاہ گژھان۔ اتحاد چھُنہٕ سُہ، اتحاد گوٚو بٲے برادری۔ ییٚمہِ ساتہٕ عملی آغن ہوو ییٚتہِ، تِم چھِ دَپان، پتہٕ چھُنہٕ مدیٖن صٲبنہِ کہِ لوٗٹہٕ پتہٕ چھُنہٕ کٕہٕنۍ لوٗٹھٕے گوٚمُت ییٚتہِ کٔشیٖرِ منٛز۔ چھُ یہِ بچووُن یہِ سورُے قوم، اہلِ سنت تہِ بچٲیِن، شیعہ تہِ بچٲیِن۔ کیٛازِ فرمونکھ، یِم لوٗٹھ گژھان چھِ، اَتھ چھِ سیاست آسان منٛزٕ، اَتھ چھُ کارٕبٲری اختلاف آسان منٛزٕ۔ پٮ۪ٹھ ترٛاوان چھِ مذہبی، چھِنہ نعرٕ ترٛاوان مذہبی، بس تُلان لوٗٹھ، کران لوٗٹھ اکھ أکِس۔ یِم چھِ، وٕچھِو، تصوُر کیٛاہ چھُ، اَتھ منٛز چھُ نۄقصان شیعن تہِ گژھان، اَتھ منٛز چھُ نۄقصان سُنیَن تہِ گژھان، سیٲسی تہِ، اقتصٲدی تہِ تہٕ مذہبی تہِ۔ وٕچھِو، فِکر کیٛاہ چھِ۔ وٕچھتو، اکھ نقشہٕ امام خمینی علیہ رحمہ سُنٛد برابر چھا یی، 100 ؤری برونٛہہ۔ مگر بڈگٲمِس چھُنہ یہِ شرف، بڈگٲمِس چھُنہ یہِ شرف، کم از کم، کم از کم۔ یِہُس گٔیا، یِژھ لژھ گٔیا، یِژھ لژھ گٔیا، کیٛاہ چھُ؟ أسۍ کران فخر بڈگٲمۍ تحصیٖلس منٛز، تمہِ زمانہٕ کِس أزکِس ڈسٹرکٹ بڈگامس منٛز کیٛاہ کران فخر؟ شیخ نور الدین علیہ رحمہ، سُہ چھُ اَسہِ منٛز بڈگٲمۍ تحصیٖلس منٛز۔ چھِ فخر چھِنہ کران؟ شیخ العالم فخر، باقٕے شٲعر، ناو چھُنہٕ وٕنکیٚس ضروٗرت پیش کرٕنۍ۔ یہِ تہِ بڈگامہِ کُے، یہِ تہِ بڈگامہِ کُے، یہِ تہِ بڈگامہِ کُے۔ اتھ فخر۔ مگر یہِ کیٛازِ؟ آغا سید مہدی کوٚت گوٚو؟ ییٚمہِ اتحادُک دعوت دیُت امام خمینس برونٛہہ، یۄس نہٕ فکرے ٲس تمہِ ساتہٕ دُنیاہس منٛز کٲنٛسہِ عٲلمس نِش، سۄ فکر دِژ أمۍ جنابن۔ کتاب چھےٚ موجوٗد، سیرت چھےٚ موجوٗد، آثار چھِ موجوٗد، جماعت چھےٚ موجوٗد۔ یِہوٚے ٲس سۄے جماعت یۄس وٕنکیٚنس چھےٚ، یِمو تقلید کٔر تمہِ ساتہٕ أمِس جنابس۔ بہرحال، اتھ کُن گژھِ نظر کرٕنۍ۔ یعنی أسۍ دپان پرٛٮ۪تھ گرا آباد۔ اَسہِ چھِنہٕ یعنی یہِ نیت آسان زانٛہہ فلٲنۍ سُنٛد گرٕ گٔژھِنۍ وٲران، فلٲنۍ سُنٛد گرٕ گٔژھِنۍ وٲران۔ یَس یہِ آسہِ، یُس یہِ دعا کرِ، تس چھُ خداے تعالیٰ پننُے گرٕ کران وٲران۔ یُس نہٕ بیٚیہِ سٕنٛز زندگی برداشت کرِ، چھُنہٕ جٲیز ونُن فلٲنۍ سُنٛد گرٕ گٔژھِنۍ وٲران۔ حُکُم چھُ دَپُن گژھِ، الہی پرٛٮ۪تھ گرا آباد، پرٛٮ۪تھ گرس منٛز دٔزِن ژونٛگ، پرٛٮ۪تھ گرس منٛز ٲسِن روشنی، باعزت زندگی، سارنٕے کٔرِن۔ تہٕ پتہٕ چھا یہِ ونُن، یہِ نسا اَسہِ چھُ یہِ خاندان تہِ مِٹاوُن، ہُہ خاندان تہِ مِٹاوُن، وٲران کرُن، گوٚو دعایہِ بد۔ أسۍ کیٛاہ وَنو اَتھ؟ یہِ ووٚن مےٚ واشگاف طور وٕنکیٚنَس۔ یہِ چھُ یِوان وَننہٕ۔ یہِ چھُ أسۍ دَپان پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ، ییٚمہِ سُنٛد تہِ، ہُمۍ سُنٛد تہِ، پرٛٮ۪تھ کانٛہہ ٲسِن آباد۔ کانٛہہ مہٕ ٲسِن وٲران۔ تُہۍ چھِو جوان، تُہۍ سوٗنٛچِو، أسۍ کوکُن چھِ گژھان۔ تُہۍ آگُری چھُو مۄکلان ییٚتہِ۔ آگُر مۄکلیو، پَتہٕ کوٚت گژھکھ؟ کُنہِ جایہِ۔ اَتھ پٮ۪ٹھ چھُ سونٛچ تۄہہِ کَرُن۔ کَتھ ٲس گَرٕچ، کَتھ تہِ چھِ گَرٕچ۔ خۄدا کٔرِن پرٛٮ۪تھ گَرا آباد۔ آباد۔ وۄنۍ کَرٕ بہٕ ربطِ مُصیٖبت۔ گَرٕ ٲسۍ انبیاہن تہِ علیہم الصلوۃ والسلام۔ تِمن تہِ ٲسۍ دُنیٲیی گرٕ ما، یِم ٲسۍ یِم روغن کٔرِتھ، رنٛگ کٔرِتھ، یِم ٲسۍ یعنی سیوٚد سادٕ زندگی بسر کران، فقیٖرانہٕ زندگی بسر کران ٲسۍ انبیاء علیہم الصلوۃ والسلام۔ مگر گرٕ اوسُکھ، اگر أسۍ مانو، انبیاہن چھِ گرٕ، یِم چھِ 124,000 گرٕ۔ 124,000 گرٕ۔ 124,000 پیغمبر، مٲنۍ تو 124,000 گرٕ۔ گرٕ۔ تِمن گرن منٛز ٲسۍ یِم روزان۔ قرآنِ مجیٖد چھُ تعریٖف کران، سانٮ۪ن گرن چھُنہٕ تعریٖف کران کِہیٖنۍ تہِ کٲنٛسہِ۔ مگر انبیاہن ہٕنٛدٮ۪ن گرن چھُ تعریٖف کران سورہ نوٗرس منٛز۔ یہِ چھُس بہٕ ربطِ مُصیٖبت تۄہہِ پکناوان۔ سۄ آیہِ چھِ، اللہ نور السماوات والارض، مثل نورہ کمشکاة۔ خداے تعالیٰ چھُ نوٗر زٔمیٖنن تہٕ آسمانن ہُنٛد۔ تسٕنٛدِ نوٗرٕچ مثال چھےٚ تمہِ طاقچِچ، طاقچہِ۔ اتھ طاقچس پٮ۪ٹھ چھُ شیٖشوٗ، یۄس شیٖشوٗ، کیٛاہ ونوس، لالٹیٖن ہیوٗ فانوٗس، شیٖشوٗ۔ أتھۍ منٛز چھُ یہِ ژونٛگ دزان۔ یہِ چھُ خۄداے سُنٛد نوٗر۔ یہِ چھُ بٔڑ آیہِ، مےٚ کوٚر ژھوٚٹ۔ یعنی تۄہہِ نسا وٕچھو نہٕ میون نوٗر زانٛہہ، مےٚ چھُنہٕ جسم، تۄہہِ کتہِ چھُ طاقت؟ تۄہہِ وٕچھِو انبیاہن ہٕنٛدٮ۪ن گرن ہٕنٛدۍ یِم زن افراد چھِ، تِمنٕے گرن منٛز چھِ میٲنۍ ژٲنٛگۍ، میون ژونٛگ دزان۔ تَتھ چھُ پَتہٕ برابر ژانٛگیُک وَنان، تَتھ چھُ أنٛدرٕ شیٖشہٕ، أنٛدرٕ چھُ لا شرقیہ ولا غربیہ، یکاد زیتہا یضیء ولو لم تمسسہ نار، نور علی نور، یہدی اللہ لنورہ من یشاء۔ یہِ چھُ زیادٕ آیہِ مُبارک، اَتھ چھُنہٕ یِتھ پٲٹھۍ کَرُن۔ یعنی خۄداے سٕنٛدِ نوٗرٕکۍ ژٲنٛگۍ چھِ کینٛہہ فی بیوتن بیٚیِس آیہِ منٛز۔ یِم چھِ کٔژَن تام گَرَن منٛز، سارنٕے گَرَن منٛز نہٕ کِہیٖنۍ تہِ۔ ییٚمہِ ساتہٕ یہِ آیہِ فی بیوتن اذن اللہ، خۄدایَن چھُ حُکُم دیُتمُت ان ترفع، یِمن گرن گژھِ بٲژ ہٮ۪تھ احترام کرُن، دیٖن کٮ۪ن یِمن رہنُماہن گژھِ احترام کرُن۔ وارٕ بوٗزِو مُسلمانو، ان ترفع، یہِ چھُ قرآنِ مجیٖد۔ ییٚمہِ ساتہٕ یہِ آیہِ شریٖف ؤژھ، حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم، یِمو کٔر تلاوت، صحابہٕ چھِ بِہِتھ أتی، یِمو بوٗز ترجمہٕ، فی بیوتن، عرض کوٚرُکھ، حضرت، اتھ منٛز چھُنہٕ پروردگارِ عالمن فرمومُت تِم کم گرٕ چھِ، اتھ منٛز چھُنہٕ فرمومُت کینٛژن گرن منٛز چھُ سُہ ژونٛگ دزان۔ تہٕ تِمن گرن گژھِ عزت کرُن، احترام کرُن، یعنی بٲژن ہُنٛد افراد، اہلِ بیتن۔ پرٛٮ۪تھ پیغمبرس چھِ اہلِ بیت، تِمن گژھِ احترام کرُن۔ تِم کم گرٕ چھِ؟ فرمونکھ، تِم گٔے انبیاہن ہٕنٛدۍ گرٕ۔ پٔرِو صلوات۔ تِم گٔے انبیاہن ہٕنٛدۍ گرٕ۔ اچھا۔ ییٚمہِ ساتہٕ یِمو بوٗز، اصحاب چھِ زیٖرکھ تہِ واریاہ، نتہٕ چھِ تِم صحبت، صحابہ کرام رضی اللہ تعالیٰ عنہم اجمعین۔ اکھ بوٚڑ صحابہٕ صٲب ووٚتھ، عرض کوٚرُن، یا رسول اللہ، دۄیو اونٛگجو سۭتۍ کوٚرُن اِشارٕ حضرت علی سٕنٛدِس گرس کُن۔ یا رسول اللہ، وہذا، فاشار الی اصبعہ الی بیت علی ابن ابی طالب۔ کوٚرُن اِشارٕ۔ وہذا منہا، یہِ چھےٚ تِموٕے گرو منٛز۔ اتھ چھُ واریاہ تبصرٕکۍ گوشہٕ تہِ کرنہٕ بہٕ تۄہہِ بیٚیہِ ژھوٚٹ۔ أمِس صاحبس آسہِ ہے یہِ غرض پننہِ جایہِ، از کرٕ بہٕ فٲصلہٕ قیامتس تام، علی سُنٛد گرٕ تہٕ حضرت زہرا سُنٛد گرٕ چھُنہٕ پیغمبر سُنٛد گرٕ۔ یہِ ژھوٚٹ تۄہہِ وَنان، تَوَے کوٚرُن اِشارٕ۔ أمِس کیٛازِ پیٚیہِ اِشارٕ کَرٕنۍ؟ أمِس پیوٚو اَوَے اِشارٕ کَرُن، یُتھُے بہٕ کَرٕ عرض، حضرت فرماوان، بہٕ اوسُس کَتھ کَران، مےٚ ووٚنوٕ انبیاہن ہٕنٛدۍ گَرٕ۔ مےٚ چھِ علی ابن ابی طٲلب سٕنٛدۍ فضٲیِل سٮ۪ٹھاہ کٔرمٕتۍ بیان، مگر ژےٚ چھے نا پتہ، بار بار چھُم نا ووٚنمُت، الا انہ لا نبی بعدی، مےٚ پتہٕ چھُنہٕ نبی۔ یعنی سُہ چھُ سُہ گرٕ یتھ منٛز بہٕ لسان چھُس، بسان چھُس، ہُتہِ ییٚتہِ، یتھ حجرس منٛز، یتھ حجرس منٛز، یتھ حجرس منٛز۔ اتھ چھُنہٕ واٹھٕے اتھ سۭتۍ۔ ییٚمہِ ساتہٕ یہِ فٲصلہٕ گژھِ ہے، کانٛہہ ہیٚکہِ ہے دُنیاہس منٛز ؤنِتھ، حضرت علی، حضرت فاطمہ، یِہُنٛد گرٕ چھُ رسول اللہ سُنٛد گرٕ؟ ما ہیٚکہِ کانٛہہ ؤنِتھ؟ یہِ چالٲکی کیٛاہ چھِ؟ استثناء کرِ ہے جناب رسالت۔ مےٚ ہسا ووٚنُے، علی ما چھُ پیغمبر؟ بہٕ اوسَے وَنان، پیغمبر اوسُس، ٲخری پیغمبر چھُس بہٕ۔ مۄکلے کتھ۔ مگر اشارے قدرت آو جناب رسالت مآبس، کر فٲصلہٕ قیامتس تام۔ انا اعطینا، اتھ کر وٕنکیٚس عملی تفسیٖر، انا اعطینا۔ انا اعطیناک الکوثر، اتھ کر عملی تفسیٖر وٕنکیٚس۔ یُتھُے سوال گوٚو، پٮ۪ٹھے گوٚو جواب، نعم، میانہِ دوستہٕ، یہِ تہِ چھُ تِموٕے گرو منٛز۔ یہِ چھُ تِمو گرو منٛز۔ امہِ کھۄتہٕ تہِ بالا۔ بہٕ چھُس سُنی رٮ۪وایتہِ تۄہہِ پیش کران، امہِ کھۄتہٕ تہِ بالا۔ بل ہو افضل منہا، بلکہِ یہِ گرٕ چھُ علی ابن ابی طالب سُنٛد انبیاءن ہٕنٛدیو گرو کھۄتہٕ تہِ افضل۔ مگر یہِ افضل کیٛازِ چھُ افضل؟ یہِ چھُنا اِشارٕ، مےٚ نا چھُنہٕ یہِ گرٕ، تِکیٛازِ اَتہِ چھِنہٕ مےٚ اولادٕے کینٛہہ، اَتہِ چھُم نہٕ ژونٛگُے، ژونٛگُے دَزٮ۪م نہٕ۔ میون ژونٛگ دَزِ ییٚتھۍ گرس منٛز، نبوتُک ژونٛگ، خۄداے سُنٛد نوٗرُک ژونٛگ۔ بہٕ چھُس افضل الانبیاء، میون گرٕ چھُ یِہوٚے گرٕ، یہِ گرٕ چھُ تمام انبیاءن ہٕنٛدٮ۪ن گرن کھۄتہٕ افضل تہٕ بہتر۔ تَوَے چھِ أسۍ وَنان اَتھ اہلِ رسول۔ اَتھ کٔرِو قدر، میٲنِس عرض کرنس گژھِ قدر کرٕنۍ۔ مگر دُشمن یِم زَن ٲسۍ دَپان، تِم ٲسۍ اَتھ کوَس ہمیشہِ روٗزِتھ، اَتھ کَرو ژونٛگ ژھٮ۪تہٕ۔ مگر خۄداے تعالیٰ چھُ ٲخرس نفر بدلٲوِتھ تَتھ ژٲنٛگِس برابر قیامتس تام روشن تھاوان۔ مگر ظٲہری ژونٛگ یُس زَن چھُ، یُس ظٲہری ژونٛگ چھُ، شمع چھُ، فانوس چھُ، ژونٛگ چھُ، بیٚیہِ کانٛہہ چیٖز چھُ، تَمہِ زمانٕکۍ تِم چیٖز یِمن منٛز تِم گٔے ظٲہری، ہُہ گوٚو باطنی، نوٗر، ہدایت، دیٖن، اسلام، خۄداے سٕنٛز آواز، سُہ گوٚو نوٗرٕے سورُے۔ باقٕے گوٚو یِم چیٖز چھِ دُنیہِکِس اَتھ روشنی منٛز، دُنیہِچہِ روشنی منٛز یِوان، تِم گٔے یِمَے چیٖز۔ مگر دُشمن اوس دَپان، ہُہ ژونٛگ تہِ کَرو أسۍ ختم۔ پروردگارِ عالمن فرموو، یریدون ان یطفئوا نور اللہ بافواہہم، یِم چھِ یژھان خۄداے سُنٛد نوٗر کَرو أسۍ پنٛنیو پھۄکو سۭتۍ ژھٮ۪تہٕ۔ ویأبی اللہ، خۄدایَس چھُ اِنکار، الا ان یتم نورہ۔ ژٕ چھُکھ، پروردگارِ عالمن چھُ حتمی فٲصلہٕ نیومُت، تہٕ بہٕ بیٚہمہٕ نہٕ تیٖتِس کالس، ییٖتِس کالس یِم کرکھ بہٕ ناکام۔ یِم کوٗشِش چھِ کران اَتھ ژھٮ۪تہٕ کرنس، بہٕ کرٕ مُکمل یتھ کائناتس منٛز پنُن نوٗر۔ مگر ظٲہری یُس زن شمع چھُ دَزان، اَتھ منٛز گٔے کامیاب، تِم گٔے کامیاب۔ اکھ وقت اوس محلے بنی ہاشم مدینس منٛز، پرٛٮ۪تھ گرا بنی ہاشمن ہُنٛد، آلِ محمدن ہُنٛد، فاطمہ زہرا سٕنٛدٮ۪ن اولادن ہُنٛد ژونٛگ دَزان۔ مگر رجب یُس آو 60ُک، کالہٕ اوس اَتہِ پرٛٮ۪تھ شمع روشن۔ صُبحُک دم آو، اَتہِ وٕچھان، اَتہِ گٔمٕژ اَجہِ گٔٹ۔ کیٛازِ؟ یِم اَتہِ بٲژ ٲسۍ، تِم درٛاے۔ تِم درٛاے۔ کالہِ کالے۔ لیوٚکھمُت چھُکھ علماو، صُبحُک آفتاب کھوٚت، اَتہِ اوسُے نہٕ کانٛہہ بنی ہاشم۔ حضرت زہرا سٕنٛدِس گرس منٛز اوسُے نہٕ شمع کانٛہہ دَزان۔ یہِ کوٚر دُشمنو اَمہِ ساتہٕ، یہِ کٔر کوٗشِش۔ حضرت امام حسین اوس درٛامُت اَتہِ۔ وۄنۍ ییٚمہِ ساتہٕ حضرت امام حسین درٛاے، کٲلۍ کالے کوٚرُکھ سفر۔ أنِکھ اوٗنٹ، أنِکھ کجاوٕ، أنِکھ محمل، باپردٕ، مرد درٛاے۔ تِم تہِ کھٔتۍ اوٗنٹن۔ گۄڈٕ کجِکھ مستوٗرات، یِم تِم کھاجِکھ اوٗنٹن۔ تہٕ پرٛٮ۪تھ بیٖبہِ اوس پنُن محرم کھاران اوٗنٹس پٮ۪ٹھ، تِکیٛازِ اَتھ چھُ آسان نفر کھارنس۔ اوس ترٛاوان محملہِ پردٕ، تہٕ پتہٕ ٲس سۄ مستوٗرہ بیٚہان اَتھ منٛز۔ رٲوی دَپان، بہٕ اوسُس دوٗرِ وٕچھان، ییٚلہِ اَمہِ گرٕ منٛزٕ کالہٕ کالے ٲسۍ نیران سٲری، تہٕ مےٚ وٕچھ یِم بیٖبہٕ سارے یِتھ پٲٹھۍ چھِ نیران، مگر اکھ بیٖبہ وٕچھُم قد بلند۔ یہِ درٛایہِ اَمہِ گرٕ منٛزٕ۔ یہِ درٛایہِ اَمہِ گرٕ منٛزٕ۔ یہِ درٛایہِ اَمہِ گرٕ منٛزٕ۔ تَمہِ شانہٕ، کانٛہہ بیٖب درٛایہِ نہٕ تَمہِ شانہٕ۔ شان تسُنٛد کیٛاہ اوس؟ بُرقہٕ پوش ہیٚرِ پٮ۪ٹھ بۄن تام۔ أکِس شانس تھپھ کٔرِتھ حضرت حسین، بیٚیِس شانس تھپھ کٔرِتھ حضرت عباس۔ حسین، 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 حسین۔ واویلا، واویلا۔ مےٚ کوٚر کٲنٛسہِ سوال، مےٚ دوٚپ، یہِ بیٖب یۄس درٛایہِ، یہِ کۄس بیٖب چھِ؟ أمِس کیٛاہ ناو؟ تِمو ووٚنُم در جواب، یہِ چھِ دۄخترِ حضرت علی مرتضیٰ، حضرت زینب کبریٰ۔ ییٖتِس کالس یہِ واتنٲوُکھ ووٗنٛٹس نِش، محملہِ نِش واتنٲوُکھ، تَمہِ پتہٕ روٚٹ یِمو رِکاب دۄشوٕیو حضرتو أمِس۔ أمۍ تھٲے پایہِ مُبارک رِکابس پٮ۪ٹھ۔ یِم ٲسِس تھپھ کٔرِتھ شانن، یِمو تُل پردٕ تھوٚد اَتھ۔ تُل، پتہٕ ژایہِ اَتھ پردس منٛز، ترٛووُکھ واپس یہِ پردٕ۔ عزت سان، احترام سان، بٲے، بٲے، بٲے۔ وۄنۍ ییٚمہِ ساتہٕ قٲفلہٕ درٛاو، اَتہِ ما چھُ وۄنۍ ژونٛگ دَزان؟ اَتہِ ما چھُ وۄنۍ شمع دَزان؟ وۄنۍ ؤنِو، فاطمہ زہرا کیٛاہ آسہِ ہے اَمہِ ساتہٕ کران؟ دَپان آسہِ ہا، خدایا، یہِ ژونٛگ دُنیاہُک تہِ گوٚوا ژھٮ۪تہٕ؟ دُشمنو کوٚرا ژھٮ۪تہٕ یہِ دُہ؟ عزادارانِ حسین۔ ماتم گژھان کائناتس، رسول خداے سُنٛد گرٕ گوٚو از بے چراغ۔ یُس اتہِ چراغ اوس، سُہ اوس حسین ابن علی علیہ السلام۔ سُہ درٛاو اتی، سُہ گوٚو پروتن اتہِ۔ یہِ گوٚو اکھ سفر اتھ گرس، نبی سٕنٛدِس گرس اکھ سفر۔ دوٚیِم سفر پیوٚو جناب زینبس بیٛاکھ سفر۔ یہِ چھُ سارنٕے پتہ، اِشارٕ چھُ کٲفی۔ اتہِ چھُس گژھُن، امہِ سفرٕ چھُس گژھُن مدیٖنہٕ پٮ۪ٹھٕ مکہ۔ تتہِ پٮ۪ٹھ چھُ سفر پتہٕ قٲفلہٕ سۭتۍ با احترام، با عزت واتُن چھُس عراق اتہِ پٮ۪ٹھ۔ مگر ییٚمہِ ساتہٕ شہادت لٔب ساروٕے شہیٖدو، اتہِ چھُ وۄنۍ سفر امام زین العابدینس۔ اتہِ امام زین العابدین علیہ السلام۔ یِمن چھُ وۄنۍ دوٗرٕ دراز سفر کرُن، یہِ چھَنہٕ پتہ کپٲرۍ لگن، کتہِ آسن گرٕ۔ یِم کٔرِکھ بے گھر سٲری، اہلِ بیت بے گھر، عزادارانِ حسین۔ عزادارانِ حسین، حق چھُ جناب زینبس۔ ییٚمہِ ساتہٕ ووٗنٛٹھ أنِہس پالانو ورٲے، محملو ورٲے، جناب زینبن کھاجہِ تِم سارے بیٖبہٕ پانے۔ ہُمن بدبختن دوٚپُن، تُہۍ چھِو نامحرم، یہِ چھُ ناموسِ رسول۔ یُتھ نہٕ نزدیٖک پٔکِو، بہٕ کھارکھ پانے۔ جناب شیخ جعفر علیہ الرحمہ چھُ فرماوان أکِس بیانس منٛز، وۄنۍ ییٚلہِ ہُم کھاجن پانے، أسۍ چھِنہٕ زانان وۄنۍ جناب زینب کٔمۍ کھٲر اَتہِ۔ أمِس ہے کٕہٕنۍ اوس نہٕ اَمہِ ساتہٕ۔ امام زین العابدین اوس زنجیٖرن منٛز بنٛد، أمِس کُس کھارِ؟ پتہٕ چھُ شیخ فرماوان، تیٚلہِ آسن ووٚنمُت بسم اللہ، مسافر پانہٕ، وۄنۍ کھس پانے، پانے کھس۔ حسین، حسین، وۄنۍ کھس حسین۔ آہ، بابا، جزاکم اللہ۔ خدا تھٲینو گرٕ آباد۔ آباد روٗزِو دُنیاہس ٲخرتس منٛز۔ ؤدِو اتھ گرس۔ امیُک اجر دی خدا، سٲنۍ گرٕ روزن آباد، انشاءاللہ۔ عزادارانِ حسین۔ وۄنۍ چھُ حال اتہِ جناب زینبس۔ یہِ کرِ دۄن باین آلو۔ گۄڈٕ کرِ آلو، گۄڈٕ کرِ آلو پننِس بٔڑِس بٲیِس، یا حسین، یا حسین، مےٚ چھُے شام کِس سفرس گژھُن وۄنۍ۔ اے، تَمہِ ساتہٕ ییٚلہِ بہٕ درٛایَس مدیٖنہٕ، ژےٚ کھٲرتھَس نا بہٕ تَمہِ ساتہٕ با احترام ووٗنٛٹَس پٮ۪ٹھ؟ وۄتھ تھوٚد، قبرِ منٛز نیر، مےٚ کھار۔ جواب میلٮ۪س، اے خواہرِ محترم، میون عذر کر قبوٗل۔ مےٚ ٲسی تَمہِ ساتہٕ اَتھٕ، مےٚ چھِ تِم ساربانن ژٔٹمٕتۍ، ساربانن چھِم ژٔٹمٕتۍ۔ عزادارانِ حسین، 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 حسین۔ آہ، واویلا۔ اے واویلا، واہ حسینا۔ واویلا۔ ویلا، وا حسینا۔ اے وا ویلا، وا حسینا۔ بس، بس، بس۔ جزاکم اللہ۔ بس، جزاکم اللہ۔ بہٕ کمو اتھو کھارس ژوٗنٛٹھس۔ تِم ژٔٹمٕتۍ چھِ أمِس ساربانن دۄشوے۔ کوتاہ مُصیٖبت چھُ۔ اَصٕل سُہ چھا بنان سورُے کِنہٕ نہٕ؟ بیٛاکھ آلو دِیہِ ابوالفضل العباسس۔ یا عباس، وۄتھ تھوٚد، وۄتھ تھوٚد۔ چھی نا یاد تَمہِ ساتہٕ ییٚلہِ بہٕ کٔڑِوس باعزت یَتھ سفرس، کربلہٕ کِس سفرس، مےٚ چھُ شام کِس سفرس گژھُن۔ وۄتھ تھوٚد۔ سُہ تہِ وَنٮ۪س، اے خواہرِ محترم، چون غلام اوس تیار، مگر چھے نا پتہ، مےٚ آے دۄشوے شانہٕ ژٹنہٕ۔ مےٚ چھے شانہٕ ژٹنہٕ آمژٕ۔ عزادارانِ حسین، عزادارانِ حسین۔ کیا چھُ ہاتھ خالی تیرے دربار میں آتا ہے درویش سید الشہداء حسین۔ کوئی ہدیہ تیرے لائق نہیں پاتا ہے حسین۔ یہِ چھُ سورُے دیُتمُت۔ بیٚنہِ بیٖبی زینبن قبیلہٕ۔ سوال دِمو نہٕ، اگر تکلیف گژھیو نہٕ، اگر نہٕ۔ بنا بیٚنہِ بیٖبی زینبن قبیلہٕ۔ نتہٕ شاہ اکبرس تہٕ قاسمس بہٕ دِمہٕ ناو۔ نتہٕ شاہ اکبرس تہٕ قاسمس بہٕ دِمہٕ ناو۔ بیٛاکھ قرآن پٔری، اکھ شربت آپری، بیٛاکھ قرآن۔ تٔمۍ حظ دِیَس آلو، نَتہٕ بٲیِس آباد۔ نتہٕ بٲیِس حضرت عباسس دِمہٕ۔ ترٛیش دِنۍ چھے مشک مت کر۔ عزادٲری تھٲیِو۔ أمِس دیُتُے عزت، أمِس دیُتُے دسترخوان۔ تُلِو نا نَرِ مےٚ سۭتۍ، کَمہِ حالہٕ وَتٮ۪س بیٚنہِ جناب۔ آے بایو، ژےٚ ییٚلہِ ییٚمہِ حال۔ ویژھنَے بنیاے زینب۔ عزمِ جوان بخشا، صبر و رضاے زینب۔ غم چون کائناتس مولا عطاے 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 زینب۔ عالم کران روزان تو کِنۍ عزاے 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 زینب۔ پرژھن یتیٖم بے کس شُرۍ لوٗکھ ہاے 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 زینب۔ زنجوٗر منٛز چھُ وۄتلان کرب و بلاے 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 زینب۔ گوٚو پیش منٛز زمانس پتہٕ بیٚیہِ تہِ ماے زینب۔ گوٚو پیش منٛز زمانس پتہٕ بیٚیہِ تہِ ماے زینب۔ گوٚو پیش منٛز زمانس پتہٕ بیٚیہِ تہِ ماے زینب۔ گوٚو پیش منٛز زمانس پتہٕ بیٚیہِ تہِ ماے زینب۔ عباس زوراورنی گُلہِ تٔرۍ داے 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 زینب۔ کم کم گۄلاب پُژنِتھ وُچھ تپھ کرٛاے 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 زینب۔ ہاے سر بُرِتھ بدنہٕ تُلہِ کُس واے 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 زینب۔ تڑپُن گژھان چھُ ودنہٕ کھِکۍ تَے صداے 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 زینب۔ کاژھا سبیل کٔرتو پردٕچ براے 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 زینب۔ تڑپُن گژھان چھُ ودنہٕ کھِکۍ تَے صداے زینب۔ تڑپُن گژھان چھُ ودنہٕ کھِکۍ تَے صداے زینب۔ کاژھا سبیل کٔرتو پردٕچ براے زینب۔ کاژھا سبیل کٔرتو پردٕچ براے زینب۔ قرآن حسین سوٗرن ویژھنَے بنیاے زینب۔ عزمِ جوان بخشا صبر و رضاے زینب۔ عزمِ جوان بخشا صبر و رضاے زینب۔ عزمِ جوان بخشا صبر و رضاے زینب۔ ربنا تقبل منا إنك أنت السميع العليم. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلی اللہ علیک یا ابا عبداللہ۔ پٔرِو سا ترٛیٚیہِ لَٹہِ، کیٛاہ مشہوٗر۔ صلی اللہ علیک یا ابا عبداللہ۔ یا لیتنا کنا معکم فنفوز فوزا عظیما۔ اللهم العن قتلة الحسين وأصحابه۔ إلهي بحق الحسين وجده وأبيه، آمين، وأمه وأخيه، آمين، والأئمة المعصومين من ذريته وبنيه، آمين، نجنا من الغم الذي نحن فيه، آمين. اللهم عجل فرج ولينا صاحب الزمان، آمين. اللهم اجعلنا من أعوانه وأنصاره، آمين، ومن شيعته ومواليه، آمين. خداوند، اسہِ کر توفیق طاعت بندگی کرامت۔ آمین۔ اسہِ کر عفو سیئات۔ آمین۔ سانٮ۪ن عیوبن کر ستر۔ آمین۔ توفیق توبہ و انابہ کر کرامت۔ آمین۔ ایمان دائمی کر عطا۔ آمین۔ سلب ایمان دِ نجات۔ آمین۔ واجہِ دین دنیا سٲنۍ تھاو رلا۔ آمین۔ عاقبت سون کر محمود، آمین۔ سکرات موت کر آسان، آمین۔ نزول قبر کر آسان، آمین۔ فشار قبر، از عذاب قبر دِ نجات، آمین۔ سٲری مناظر قبر قیامت کر آسان، آمین۔ با حضرت پیغمبر و اہل بیت طاہرین کر محشور، آمین۔ یِہنٛز شفاعت کر نصیب، آمین۔ از نار جہنم کر آزاد، آمین۔ بہشت کر روزی، آمین۔ حج بیت اللہ، زیارت قبر پیغمبر و سائر معصومین کر روزی، آمین۔ سفر مسافرین کر بے خطر، آمین۔ بیمارن بخش شفا، آمین۔ ملتمس بیمارن بخش شفا، آمین۔ مریضن کر مداوا، آمین۔ قرض دارن کر قرض ادا، آمین۔ حوائج ملتمسین تھاو روا، آمین۔ علماء دین مبین تھوک مؤید منصور، آمین۔ اموات مومنین کرو غریق بحر رحمت، آمین۔ اموات حاضرین، اموات جمیع اقارب احباب کرو غریق بحر رحمت۔ آمین۔ سٲنۍ اسلاف، آبا، امہات، اجداد و جدات سٲری کرو غریق بحر رحمت۔ آمین۔ سٲنۍ والدہ، بابا والدینش کرو غریق بحر رحمت۔ آمین۔ سید محمد رضا بابا والدینش کرو غریق بحر رحمت۔ آمین۔ آقای والد و عموی اجداد کرام، آقای فضل اللہ کرن ساکن در اعلی علیین۔ آمین۔ حضرت خمینی و آقای خویی و جد مرحوم آقای سید مہدی کرو ساکن در اعلی علیین۔ آمین۔ مدفونین در مقبرہ وادی السلام از کربلا تا نجف اشرف و مدفونین در ہمہ اعتاب مقدسہ اہل بیت و انبیاء و مرسلین سٲری کرو ساکن در اعلی علیین۔ آمین۔ یِمن سارنٕے ہٕنٛدۍ روح کر پننہِ انعام اکرام بیٚیہِ مجلس ہٕنٛدِ ثوابہٕ سۭتۍ مسرور۔ آمین۔ قبر تِہنٛزِ کر پُر نور۔ آمین۔ بحرمت الفاتحہ۔